أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي اصطفى، أما بعد۔ گرٛامر کِس بارس منٛز کرو أسۍ کینٛہہ بیسِک چیٖز گۄڈٕنیتھ، سۭتۍ سۭتۍ یِم زن اَسہِ ہُم کِتابہٕ چھِ، سۭتۍ سۭتۍ کینٛہہ بیسِک تہِ، تاکہِ أسۍ واتو۔ اتھ منٛز چھِ کینٛہہ یِم زن یِم چیٖز سٲری چھِ برونٛٹھ گٔمٕتۍ، اس لیے تِمن سۭتۍ، تاکہِ پتہٕ گژھِ انڈرسٹینڈ کرُن تہِ آسان۔ اس لیے تِم بیسِک چیٖز تہِ پکو أسۍ سۭتۍ سۭتۍ۔ کوٗشِش کرو ییٚتنَس تھوڑا کرنٕچ، تہٕ باقٕے پانہٕ تہِ کٔرِو تُہۍ اَتھ سلسلس منٛز زیادٕ کھۄتہٕ زیادٕ، تاکہِ کم وقتس منٛز گژھِ اَسہِ کوٗشِش، یعنی یہِ اینکمپاس کرنٕچ کوٗشِش کرٕنۍ، تہٕ یَتھ منٛز مزیٖد میٹیٖریل چھُ، سُہ گژھِ أسۍ ہٮ۪کٕنۍ پٔرِتھ۔ گۄڈٕنیُک اکھ چیٖز چھُ، عربی زبٲنۍ منٛز یِم زن پارٹس آف سپیچ چھِ، یِم تہِ الفاظ چھِ، تِم چھِ ترٛیٚیو قٕسمٕکۍ۔ گۄڈٕنیُک اکھ، أسۍ تفصیٖل وَنو نہٕ أسۍ کینٛہہ حالس، أسۍ پَکو ژھوٚٹ ژھوٚٹ بُنیٲدی ییٚتنَس یُس زَن رِلیٹڈ یَتھ چھُ اَسہِ۔ پارٹس آف سپیچ چھِ ترٛےٚ عربِکَس منٛز، اسم، فعل تہٕ حرف۔ یُس تہِ وٲڈ آسہِ عربِکَس منٛز، سُہ آسہِ یِمنٕے ترٛٮ۪ن سۭتۍ تعلق تھاوان، یا اسمَس، نَتہٕ فعلَس، نَتہٕ حرفَس۔ اِنگلِشُک ناوُن، پروناوُن، ایڈجیکٹِو، ایڈوٲرب تہٕ اِنٹرجیکشن، یِم پانٛژوَے چھِ اسمَس منٛز چھِ یِم ییٚتہِ عربِیَس منٛز یِوان گٔنٛزراونہٕ۔ ہُتہِ گوٚو وٲرب تہٕ ییٚتہِ گوٚو فعل، ہُتہِ گوٚو حرف، ییٚتہِ گوٚو حرف تہٕ ہُتہِ گوٚو پریپوزِشن، کنجنکشنز تہٕ آرٹِکلز یا ڈِٹرمینرز۔ تہٕ یِم چھِ ییٚتہِ۔ گۄڈٕنیُک اکھ یُس کلمہٕ چھُ وۄنۍ، یہِ کیٛاہ چھُ؟ کلمہٕ چھُ یۄس تہِ اِنسان کانٛہہ کَتھ کَرِ ٲسہٕ منٛز، گوٚو تَتھ آسہِ معنی، تَتھ ہٮ۪کو أسۍ کلمہٕ۔ أتھۍ کلمہس چھِ یِم ترٛےٚ قٕسم۔ سُہ چھُ ڈِٹیل کلمہس کیٛازِ چھِ کلمہٕ وَنان، اسمس کیٛازِ چھِ اسم وَنان، سُہ گژھو نہٕ أسۍ اُکُنتھ کینٛہہ۔ تہٕ حالس پکو أسۍ ژھوٚٹ ژھوٚٹُے۔ اچھا، اتھ دوٚپ اَسہِ کلمس چھِ وۄنۍ ترٛےٚ قٕسم، اکھ گوٚو اسم، بیٚیہِ گوٚو فعل، بیٚیہِ گوٚو حرف۔ اسم گوٚو جسٹ ناو۔ حالس تھاوو ییٚتہِ یاد، اسم گوٚو جسٹ ناو یا صفت، یا صفت۔ کُنہِ چیٖزُک، جایہِ ہُنٛد، شخصہٕ سُنٛد، حیوان سُنٛد ناو یا صفت، سُہ گوٚو اسم۔ ہُتہِ چھِ أسۍ ٹیکنِکل لینگویج منٛز تَتھ بدل الگ ڈیفِنیشن تھوڑا وَنان۔ أسۍ پَکو حالس ژھوٚٹ ژھوٚٹ سِمپلس منٛز۔ مثال کے طور پر محمد، محمد، یہِ چھُ ناو کٲنٛسہِ شخصہٕ سُنٛد۔ ییٚلہِ ناو چھُ، تیٚلہِ چھُ اسم۔ کتاب، ناو چھُ کُنہِ چیٖزُک، اس لیے اسم۔ شاعر، یہِ چھُ ناو کینٛہہ، یہِ چھُ صفت۔ ییٚلہِ صفت چھُ کُنہِ چیٖزُک، جایہِ ہُنٛد، شخصہٕ سُنٛد صفت، ییٚتہِ شخصہٕ سُنٛد صفت۔ ییٚلہِ یہِ صفت چھُ کٲنٛسہِ ہُنٛد، اس لیے تیٚلہِ کیٛاہ چھُ وۄنۍ یہِ ناو؟ تیٚلہِ چھُ یہِ اسم۔ تیٚلہِ چھُ یہِ اسم۔ چاہے ناو ٲسِن یا صفت ٲسِن۔ اس لیے یِتھَے کٔنۍ مکہ جگہُک ناو، الجنت جنت، القلم قلم، فاسق گناہ گار، کافر کفر کرنے والا، انکار کرنے والا، چھپانے والا، ناقۃ اونٹنی۔ یہِ فاسق، کافر، شاعر، مسلم، یِم چھِ سٲری مؤمن، یِم چھِ سٲری صفت، یِم چھِ سٲری صفت۔ ییٚلہِ صفت چھِ، تیٚلہِ چھِ اسم۔ یِتھَے کٔنۍ ناقۃ اونٹنی، ناو، ییٚلہِ ناو چھُ، تیٚلہِ چھُ صفت، یہِ اسم۔ یِتھَے کٔنۍ بقرۃ گاے، ناو۔ الذباب، ذباب مکھی۔ تہٕ اس لیے ناو چھُ، اس لیے چھُ اسم۔ گوٚو، یِم گٔے سٲری اسم، تِکیٛازِ یِم چھِ سٲری یا چیٖزٕکۍ ناو یا چھِ جگہٕکۍ ناو۔ یہِ چیٖزُک ناو، جایہِ ہُنٛد ناو، شخصہٕ سُنٛد ناو یا چھِ صفت، یا چھِ صفت۔ اس لیے گٔے یِم اسم۔ اگر أسۍ وٕچھو، یِمن سارنٕے وٲڈن آو یا سٹارٹس الف لام، شروعس منٛز الف لام، اور یتھ الف لام آو نہٕ کینٛہہ، تتھ آو لاسٹس تنوین۔ گوٚو، اسمٕچ بُنیٲدی نِشٲنی چھِ یہِ کہِ تتھ چھُ الف لام یِوان۔ اگر نہٕ الف لام آسٮ۪س، تیٚلہِ چھُ یِوان تنوین۔ گوٚو، یتھ تہِ وٲڈس الف لام آسہِ، سُہ چھُ دِوان ڈیفِنِٹ کیٛاہ؟ اسم۔ سُہ چھُنہٕ فعل، سُہ چھُنہٕ حرف کینٛہہ۔ البتہ اگر کُنہِ وٲڈس چھُنہٕ الف لام لیکھِتھ کینٛہہ، تَمیُک مطلب گوٚو نہٕ کینٛہہ سُہ چھُیی نہٕ وۄنۍ اسم، سُہ تہِ ہیٚکہِ ٲسِتھ، مگر اگر چھُ کُنہِ وٲڈَس، سُہ چھُ ڈیفِنِٹلی تیٚلہِ اسم، سُہ چھُنہٕ بدل کینٛہہ۔ یِتھَے کٲٹھۍ یَتھ وٲڈَس تنویٖن آسہِ لاسٹَس، دو زبر، دو زیر یا دو پیش، سُہ تہِ چھُ ڈیفِنِٹلی اسم، سُہ چھُنہٕ فعل، سُہ آسہِ نہٕ حرف کینٛہہ، سُہ آسہِ ڈیفِنِٹلی اسم۔ البتہ یَتھ نہٕ وۄنۍ تنویٖن آسہِ لاسٹَس کینٛہہ، تَمیُک مطلب گوٚو نہٕ کینٛہہ کہِ سُہ ہیٚکہِ نہٕ اسم ٲسِتھ، سُہ تہِ ہیٚکہِ اسم ٲسِتھ، پاسِبٕل چھُ، سُہ تہِ ہیٚکہِ ٲسِتھ، مگر أسۍ چھِ دَپان ییٚتنَس یَتھ وۄنۍ یِم نِشٲنی زٕ آسن، سُہ ہیٚکہِ نہٕ بدل کینٛہہ ٲسِتھ۔ البتہ بیٛاکھ اکھ چیٖز وٕچھِو تُہۍ، یَتھ الف لام آو، تَتھ آو نہٕ تنویٖن کینٛہہ، یَتھ تنویٖن آیہِ، تَتھ آو نہٕ الف لام۔ گوٚو ایٹ اے ٹایم چھِنہٕ یِم دۄنوَے یِوان کینٛہہ۔ یہِ توٚر فِکرِ؟ اچھا، دوٚیِم بیٛاکھ اکھ چیٖز، کلمُک بیٛاکھ قٕسم چھُ فعل۔ فعل گوٚو سُہ وٲڈ، سُہ لفظ، سُہ، یعنی کلمہٕ، یُس اَسہِ کامہِ مُتعلق وَنہِ، کٲم گٔیا، چلان چھا یا گژھِ۔ اور بیٚیہِ آسہِ اَتھ منٛز، یعنی دوٚیمٮ۪ن الفاظن منٛز وَنو أسۍ، کلمہٕ گوٚو سُہ لفظ یَتھ منٛز کامہِ ہُنٛد ذِکر آسہِ، بیٚیہِ آسہِ وقت، تیٚلہِ دَپو تۄہہِ کلمہٕ۔ تیٚلہِ دَپو تَتھ فعل، تَتھ کلمَس۔ اگر أکِس وٲڈَس منٛز چھُ کامہِ ہُنٛد ذِکر، مگر وقتُک ذِکر چھُس نہٕ، تَتھ دَپو نہٕ فعل۔ مثال، یہِ کھانا، پینا، دوڑنا، چلنا، سونا، یِم سٲری چھِنہٕ، یِمو منٛز چھُنہٕ کٕہٕنۍ تہِ اکھ اسم، بلکہِ یِم چھِ سٲری، یِمو منٛز چھُنہٕ کٕہٕنۍ تہِ اکھ فعل، بلکہِ یِم چھِ سٲری اسم۔ یِم چھِ سٲری اسم، یعنی اسمِ مصدر۔ کیازِ؟ تِکیازِ یِمن سارنٕے منٛز چھُ کامہِ ہُنٛد ذِکر، مگر وقت چھُنہٕ۔ کھانا، یُس یہِ کھانا چھُ، اتھ کھاناہس منٛز چھُ کامہِ ہُنٛد ذِکر چھُ، مگر وقت چھا؟ اتھ چھا یِوان وننہٕ کہِ أمۍ کھیوٚو یا کھٮ۪وان چھُ یا برونٛٹھ کُن کھیٚیہِ، یا أمِس چھا حُکُم یِوان دِنہٕ ژٕ کھےٚ، یا أمِس چھا حُکُم یِوان دِنہٕ ژٕ مہٕ کھےٚ کینٛہہ؟ یِمن منٛز چھُنہٕ کٕہٕنۍ تہِ چیٖز۔ اس لیے ییٚلہِ کامہِ ہُنٛد ذِکر آسہِ، مگر وقتُک ذِکر آسہِ نہٕ کینٛہہ، تیٚلہِ آسہِ نہٕ سُہ فعل کینٛہہ، تیٚلہِ آسہِ سُہ ضروٗر اسم۔ ہاں، تیٚلہِ آسہِ سُہ اسم۔ اس لیے یہِ چھُ اسمِ مصدر۔ دوٚیمٮ۪ن الفاظن منٛز وَنو أسۍ، ییٚلہِ آسہِ کامٮ۪ن ہُنٛد ناو، ناو ییٚلہِ، تیٚلہِ چھُ اسم۔ تِم چھِ کامہِ آسان، تِمن کامٮ۪ن ہُنٛد ناو، سُے گوٚو اسم۔ تیٚلہِ چھِ دَپان اسمِ مصدر۔ مثال کے طور پر یِہوٚے، کھانا، پینا، دوڑنا، یہِ دوڑنا، یہِ چھِ کٲم۔ اَتھ دَونہٕ کِس کامہِ چھُ ناو دوڑنا۔ تی چھُ۔ گوٚو فعلس مُتعلق تھاوو أسۍ زٕ چیٖز وۄنۍ یاد۔ فعل گوٚو سُہ لفظ یَتھ منٛز کانٛہہ کٲم کرنُک ذِکر آسہِ، بیٚیہِ آسہِ ٹایم تہِ، تیٚلہِ دَپو تَتھ فعل۔ اچھا، اسمس منٛز کیٛاہ؟ چلو حل ژھانٛڈو۔ مثال کے طور پر فعلٕچ، نصر، اس نے مدد، اتھ منٛز آو کامہِ ہُنٛد ذِکر تہِ، مدد کرُن، بیٚیہِ آو وقت تہِ، کی، آمن، یِم سٲری وٲڈ چھِ یاد تھاوٕنۍ۔ تِکیٛازِ یَتھ منٛز یِم تہِ أسۍ وٲڈ پَرو، یِم چھِ سٲری قرآنٕکۍ الفاظ۔ اس لیے ییٖتیٛاہ وٲڈٕز اَسہِ درُست گژھن، تیٖتیٛاہ وٲڈٕز گٔے قرآنٕکۍ درُست۔ ییٖتیٛاہ ییٚتہِ معنی گوٚو کلیئر، تیٖتیٛاہ ہن گوٚو ہُتہِ۔ اس لیے یِم سٲری کوٗشِش یاد تھاوٕنۍ۔ آمن وہ ایمان لایا یا اس نے ایمان لایا، پاسٹ ٹینس۔ تہدی، تو ہدایت دیتا ہے، دیتا ہے۔ گوٚو ہدایتٕچ کٲم تہٕ بیٚیہِ ٹایم تہِ آو۔ عبد، اس نے عبادت کی۔ خلق، اس نے پیدا کیا۔ یقول، وہ کہتا ہے یا کہے گا۔ ہاں، ٹایم تہِ آو۔ قال، اس نے کہا۔ صدق، اس نے سچ کہا۔ نعبد، ہم عبادت کرتے ہیں یا کریں گے۔ یخلق، وہ پیدا کرتا ہے یا کرے گا۔ اچھا، یِتھَے کٔنۍ بیٛاکھ چھُ حرف۔ حرف چھُ سُہ وٲڈ یُس نہ، یُس چھُنہ مطلب نصر۔ نصر چھُ پاسٹ۔ آ۔ یُس لاسٹَس زبر آسہِ، سُہ گوٚو پاسٹ۔ ییٚمہِ اگر زیر آسہِ، سُہ گوٚو پاسٹَس منٛز۔ اگر کَتہِ نَس؟ پیش گوٚو مطلب پرٛزنٹَس منٛز یا فیوٗچرَس منٛز۔ پیش، لاسٹ حرفَس منٛز۔ لاسٹ کِس حرفَس ییٚلہِ پیش آسہِ، یعنی یا کران چھُ یا کرِ۔ بیٚیہِ ییٚلہِ عام طور فعلَس، ییٚلہِ فعلَس آسہِ عام طور لاسٹَس پیش، سُہ چھُ آسان مضارع۔ مضارع imperfect tense, that means present and future معنی، بے شک۔ یَتھ وۄنۍ زبر آسہِ، سُہ گوٚو پاسٹ۔ آ۔ یُس وۄنۍ زیر آسہِ، اچھا، زیر چھُنہٕ آسان کینٛہہ۔ نہ۔ زیر چھِ صرف نِشٲنی، ییٚلہِ تہِ کُنہِ وٲڈَس لاسٹَس زیر یی، سُہ آسہِ اسم ڈِپینڈنٹ۔ اور تَتھ برعکس، ییٚلہِ تہِ جزم آسہِ، سُہ آسہِ فعل ضروٗر۔ ییٚلہِ تہِ کُنہِ وٲڈَس لاسٹَس جزم آسہِ، اور سۄ جزم آسہِ اصلی تٔمِچ۔ بعض اوقات چھِ جزم کُنہِ ساتہٕ دِوان، رُکنٕچ چھِ جزم، رُکنہٕ خٲطرٕ۔ سۄ چھِ عارضی زیر، سۄ چھَنہٕ اصلی، سۄ چھِ عارضی جزم، یعنی سکوٗن۔ سۄ چھَنہٕ اصلی سکوٗن۔ ییٚلہِ اصلی سکوٗن ییٚتنَس تہِ آسہِ، سُہ آسہِ تیٚلہِ ڈِوایِن ڈیفِنِٹ فعل، سُہ آسہِ نہٕ اسم کینٛہہ۔ بیٛاکھ اکھ چیٖز، یعنی لاسٹَس چھِ أسۍ دَپان کَتھ کَران، أکِس وٲڈَس لاسٹَس ییٚلہِ جزم۔ یِتھَے کٲٹھۍ اگر أکِس وٲڈَس لاسٹَس زیر آسہِ اور سۄ زیر آسہِ اصلی زیر، عارضی زیر نہٕ، بعض اوقات رلاونہٕ خٲطرٕ چھِ پٮ۪وان کُنہِ جایہِ عارضی زیر دِنۍ، سۄ نہٕ کینٛہہ۔ اصلی زیر اگر أکِس وٲڈَس لاسٹَس آسہِ، تیٚلہِ چھُ ڈِوایِن ڈیفِنِٹ سُہ وٲڈ اسم۔ اسم، زیر آسہِ ڈِوایِن ڈیفِنِٹ اسم، زبر آسہِ، یہِ جزم آسہِ لاسٹَس، یعنی سکوٗن آسہِ، تیٚلہِ چھُ ڈِوایِن ڈیفِنِٹ فعل۔ جزم ہیٚکہِ نہٕ اسمس ٲسِتھ کینٛہہ اور زیر ہیٚکہِ نہٕ فعلس ٲسِتھ کینٛہہ۔ اور پتہٕ کۄس بجے؟ زبر تہٕ پیش۔ زبر تہٕ پیش چھِ ہٮ۪کان دۄنوٕنی ٲسِتھ لاسٹس۔ آمن، وہ ایمان لایا۔ اچھا، یِتھَے کٲٹھۍ باقٕے۔ یہِ کیٛاہ وٕچھتو، یخلق، کُ آو لاسٹس۔ یہِ گوٚو، اتھ گوٚو معنی پریزنٹُک تہٕ فیوٗچرُک۔ اچھا، نعبد، پریزنٹُک تہٕ فیوٗچرُک معنی اتھ لاسٹس۔ دُ آو نا لاسٹس۔ یقول، پیش آو نا، پریزنٹ تہٕ فیوٗچرُک۔ اچھا۔ یِتھَے کٲٹھۍ قال، ییٚلہِ لاسٹس زبر یی عام طور، یہِ چھُنہٕ سارنٕے، اتھ چھِ آسان کنجُگیشن آف ؤربٕز چھِ انگلشس منٛز تہِ آسان۔ یہِ چھُنہٕ سارنٕے یِمن ؤرب، یعنی ؤربن منٛز آسان، ؤربہٕ کٮ۪ن پرٛٮ۪تھ کُنہِ فارمہِ منٛز آسان کینٛہہ۔ گۄڈٕنِکِس عام طور آسان۔ ماضی ییٚلہِ آسہِ، تَمیُک گۄڈٕنیُک یُس صیغہ آسہِ، پانٛژن صیغن، پانٛژھ صیغہٕ چھِ ماضیَس منٛز، پانٛژھ وٲڈٕز چھِ تِم ماضیَس منٛز، تِمن چھُ لاسٹس زبر یِوان۔ تِمن چھُ زبر یِوان۔ اچھا، یِتھ کٔنۍ ییٚتہِ نَس آو نصر، اتھ آو لاسٹس زبر۔ قال، اتھ آو لاسٹس زبر۔ لا۔ آمن، نوٗنس آو لاسٹس زبر۔ اچھا، عبد، دالس آو زبر۔ خلق، قافس آو زبر۔ صدق، قافس آو زبر۔ آیا؟ یِم گٔے سٲری پاسٹ۔ یِم گٔے سٲری پاسٹ ٹینس۔ یہِ گوٚو اوٚتام کلیئر۔ حالس پکو أسۍ ژھوٚٹ ژھوٚٹ، تاکہِ یہِ گژھِ نہٕ یِکوَٹَے مِکٕس کینٛہہ۔ بیٚیہِ چھُ یی اِنشاء اللہ برونٛٹھ کُن تفصیٖل یِہُنٛد سارنٕے چیٖز۔ پَتہٕ چھُ بیٛاکھ حرف۔ حرف گوٚو سُہ وٲڈ یُس نہ اسم آسہِ، نہ آسہِ فعل۔ ترٛےٚ کیٹَگری چھِ، اسم، فعل، حرف۔ ییٚلہِ نہ چھُ کانٛہہ وٲڈ اسم، نہ چھُ فعل، تیٚلہِ کیٛاہ چھُ؟ تیٚلہِ چھُ ترٛیٚیِم کیٹَگری، ترٛیٚیِم چھُ حرف۔ اور حرفٕچ کٲم، اَتھ چھُنہٕ تیٖتِس کالَس معنی ظٲہِر گژھان کینٛہہ، ییٖتِس کالَس نہٕ یہِ باقیَن وٲڈَن سۭتۍ رَلہِ۔ یعنی اسمَس تہٕ فعلَس سۭتۍ ییٖتِس کالَس یہِ نہٕ رَلہِ، تیٖتِس کالَس چھُنہٕ یہِ معنی پَنُن دِوان، اَمیُک معنی چھُنہٕ سَمٕجھ یِوان۔ یہِ چھُ دوٚیمٮ۪ن الفاظن منٛز رَلاونٕچ کٲم کران۔ رَلاونٕچ کٲم، اسمَس تہٕ اسمَس رَلاوُن یا اسمَس تہٕ فعلَس رَلاوُن۔ اچھا، وٕچھ سا ییٚتٮ۪تھ۔ اَمِچ مثال چھِ، مثال کے طور فی چھُ، فی گوٚو مین، اِن چھُ، ہاں؟ یہِ اِن تہِ چھُ، ییٚتنَس حالَس پٔکِو تُہۍ، اَن، اَن چھُ کہِ۔ اچھا، وَ چھُ اور۔ یِتھَے کٔنۍ اِنَّ بے شک، بِ گوٚو سے یا ساتھ، لم گوٚو نہیں، علیٰ گوٚو پر، من یِتھَے کٔنۍ سے، الیٰ گوٚو طرف یا تک، لِ گوٚو لیے، لا گوٚو نہیں، لن گوٚو ہرگز۔ یِم چھِ سٲری کٕم؟ ہاں۔ اگر أسۍ دۄہس راتس ونو، لم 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 لم، امہِ سۭتۍ یی نہٕ بوزن وٲلِس کانٛہہ فٲیدٕ کینٛہہ، کانٛہہ معنی سمجھ کینٛہہ۔ امہِ پتہٕ چھِ بُنیٲدی یِم زن اسمٕچ نِشٲنی چھِ، تِم دوٚپ اَسہِ ٲدۍ تہِ، تِم چھِ زٕ۔ اکھ گوٚو الف لام سٹارٹس آسان، بیٚیہِ گوٚو لاسٹس تنویٖن۔ مگر ایٹ اے ٹایم ہیٚکہِ اَکٕے یِمو منٛز یِتھ، دۄنوَے یِن نہٕ تنویٖن۔ بے شک۔ الف لام چھُ شروٗعس منٛز یِوان اور یہِ چھِ سۄے کٲم کران۔ الف لامس چھِ واریاہ قٕسم، حالس پکو أسۍ۔ الف لامس چھِ گۄڈٕنیتھ زٕ قٕسم، اسمی تہٕ حرفی۔ پتہٕ چھِ حرفیس زٕ قٕسم، اکھ گوٚو زائدہ، بیٛاکھ گوٚو غیر زائدہ۔ پتہٕ گٔے غیر زائدہس پانہٕ ژور قٕسم۔ ہاں؟ تہٕ وننُک مقصد چھُ، البتہ ییٚتنس یُس زن تُہۍ چھُو، سُہ تھٲیِو تُہۍ یاد سمپلس منٛز، سُہ الف لام یُس عام چیٖزن خاص چھُ بناوان، یعنی یۄس ڈیفِنِٹ آرٹِکل دہٕچ کٲم چھُ کران، سُے چھُ ییٚتنس الف لام۔ الف لام۔ یہِ چھُ شروٗعس منٛز یِوان ایز اے پریفکس استعمال گژھان اور عام چیٖزس خاص بناونس لگان۔ مثال کے طور، الباب۔ بابن گوٚو دروازہ، کوئی دروازہ یا ایک دروازہ۔ وۄنۍ ییٚلہِ الباب، یہِ چھُ مُراد کانٛہہ خاص دروازٕ یَتھ کُن یِمن، یُس زن یِہنٛدِس ذہنس منٛز آلریڈی چھُ، ییٚمیُک یِم تذکر یا کینٛہہ۔ الباب، the door, دروازٕ۔ الثمرات، پھل۔ الارض زمین، النار آگ۔ یِتھے کٔنۍ الصراط راستہ، الزکاة زکوٰۃ، الموت موت، العذاب عذاب، الکتاب کتاب، الدنیا دنیا، الرسول رسول، البقرۃ گاو۔ یِمن سارنٕے وٲڈن آو سٹارٹس منٛز کیٛاہ؟ الف لام۔ ییٚلہِ یِم الف لام آو، that means یِم سٲری وٲڈز چھِ خاص وۄنۍ۔ یِم چھِ سٲری وٲڈز خاص۔ انگلشس منٛز کرہوکھ the meaning, اردوس منٛز چھُنہٕ میٖنِنگ کرنٕچ ضروٗرت یِمن کینٛہہ، البتہ سمجھن چھُ یِمن کہِ یہِ چھُ خاص، یہِ چھُ خاص۔ اچھا، بیٛاکھ اکھ چیٖز، اگر تُہۍ یِم اَسہِ وٲڈ ؤنۍ، یِمن سارنٕے منٛز وٕچھِو کہِ یِمن منٛز آو الف لام سٹارٹس، مگر لاسٹس آیہِ نہٕ کُنی تہِ تنویٖن، کُنی تہِ تنویٖن۔ گۄڈٕنِچ اکھ چیٖز، ییٚلہِ یِمن الف لام آو، گۄڈٕنیُک اکھ چیٖز، الف لامن دِژ یہِ انفارمیشن کہِ یہِ چھُ اسم، یہِ چھُنہٕ فعل، یہِ چھُنہٕ حرف کینٛہہ۔ دوٚیِم اکھ چیٖز، ییٚلہِ الف لام آو، الف لامن دِژ یہِ انفارمیشن کہِ یِم چھِ خاص، یِم چھِ خاص۔ آ، یِتھے کٲٹھۍ چھُ پتہٕ تنویٖن، بیٛاکھ چھِ تنویٖن۔ تنویٖن گٔے ڈبل حرکت آسٕنۍ، دو زبر، دو زیر، دو پیش۔ اور یہِ چھِ أکِس وٲڈس لاسٹس یِوان۔ اور امہِ تنویٖنُک سۭتۍ چھُ تتھ وٲڈس میٖنِنگ نیران عام آسنُک، اے یا اینُک معنی نیران۔ مثال کے طور پر، برقٌ، برقٌ بجلی، برقٌ بجلی، لائٹننگ، یعنی وُزملُن۔ جنةٌ باغ۔ اچھا، یتھ ہٮ۪کو أسۍ اردوس منٛز یہِ ترجمہٕ کٔرِتھ کوئی باغ یا ایک باغ یا کچھ۔ اردوس منٛز چھِ عام طور کوئی، کچھ، چند، یِم نکرہ کِس میٖنِنگ خٲطرٕ استعمال یِوان کرنہٕ۔ رسولٌ، ایک رسول یا کوئی رسول۔ اچھا، قومٌ، قوم، سحرٌ، جادو۔ اچھا، کافرٌ، کافر، انکار کرن یا کافر۔ ثمرةٌ، پھل، بناءً، چھت، یعنی سماءٌ، آسمان، منافقٌ، منافق، ماءٌ، پانی، نورٌ، نور، روشنی۔ یِم سٲری وٲڈ یِم اَسہِ ؤنۍ، یِمن سارنٕے وٲڈن منٛز چھُ لاسٹس تنویٖن۔ تنویٖن ییٚلہِ آیہِ، دو پیش، دو زبر یا دو زیر، ییٚلہِ یِم آیہِ، تَمیُک مطلب گوٚو، یِم چھِ تیٚلہِ وۄنۍ عام، اسمِ عام، انڈیفِنِٹ ناوُن چھِ۔ نمبر اکھ، گۄڈٕنیُک اکھ انفارمیشن دِژ یِمو کہِ یِم چھِ اسم تیٚلہِ، تِکیٛازِ تنویٖن چھَنہٕ فعلس یِوان، حرفس یِوان کینٛہہ، ترٛےٚ کیٹگری۔ دوٚیِم انفارمیشن، یِم چھِ عام۔ ترٛیٚیِم اگر أسۍ وٕچھو، یِمن آو الف لام، آو نہٕ یِمن کُنہِ تہِ شروٗعس منٛز، تِکیٛازِ یِمن آو لاسٹس۔ دوٚیِم منٛز یہِ اَکُے، ہُہ چھُ الف لام خاص بناوان، ہُہ چھُ عام بناوان۔ عام تہٕ خاص ہیٚکہِ نہٕ اکھ چیٖز ایٹ اے ٹایم ٲسِتھ۔ اچھا۔ تہٕ یِہوٚے، اس لیے یہِ چھُنہٕ صحیح وَنُن کینٛہہ، أسۍ دَپو الکتابٌ، یہِ چھُنہٕ صحیح وَنُن۔ ال تہِ اَنہوس تہٕ بُن تہِ اَنہوس، یہِ چھُنہٕ صحیح کینٛہہ۔ دوٚیِم منٛز یا چھُ الکتابُ ہٕے ووت، نَتہٕ چھُ کتابٌ ہٕے ووت۔ اَمہِ بغٲر الف لام تہٕ تنویٖن بغٲر چھِ اسمس بیٚیہِ نِشٲنی گول تا یَتھ لاسٹس۔ گول تا یَتھ وٲڈس لاسٹس یی، سُہ چھُ اسم۔ اچھا، یِتھَے کٔنۍ یَتھ الف تہٕ تا یی، مُژرٲیِتھ تا لاسٹس، سُہ تہِ چھُ اسم۔ فرق چھِ یہِ اکھ رژھا، بیٛاکھ اکھ چیٖز تھاوُن یاد، گۄڈٕنیُک اکھ چیٖز، یَتھ یہِ گول تا آسہِ، سُہ کیٛاہ چھُ؟ اسم۔ اور بیٚیہِ آسہِ سُہ عام طور واحد، تہٕ بیٚیہِ آسہِ عام طور سُہ مؤنث۔ یَتھ گول تا آسہِ لاسٹس، سُہ آسہِ واحد، سُہ آسہِ اسم، نمبر اکھ۔ نمبر زٕ، یعنی فعل آسہِ نہٕ کینٛہہ، حرف آسہِ نہٕ کینٛہہ۔ نمبر زٕ، سُہ آسہِ بیٚیہِ مؤنث، یعنی عام طور، ہمیشہِ نہٕ کینٛہہ، عام طور چھُ آسان مؤنث، مذکر نہٕ کینٛہہ۔ نمبر ترٛےٚ، بیٚیہِ آسہِ سُہ واحد، عام طور، جمع آسہِ نہٕ، تثنیہ آسہِ نہٕ۔ تتھ برعکس بیٚیہِ الف تہٕ تا یتھ لاسٹس آسہِ، گول تا نہٕ کینٛہہ، بلکہِ بوٚڑ تا یتھ لاسٹس آسہِ، سُہ تہِ آسہِ نمبر اکھ اسم، نمبر زٕ سُہ تہِ آسہِ مؤنث، سُہ تہِ آسہِ مؤنث، اور نمبر ترٛےٚ سُہ آسہِ جمع۔ ہُہ اوس واحد، یہِ چھُ جمع۔ ہُہ تہِ مؤنث، یہِ تہِ مؤنث، ہُہ تہِ اسم، یہِ تہِ اسم۔ یہِ توٚر فِکرِ؟ مثال کے طور پر، لیلةٌ رات، قلیلةٌ تھوڑی۔ اچھا، یِتھَے کٔنۍ حدیقةٌ باغ، رحمةٌ رحمت، جنةٌ باغ، کلمةٌ کلمہ، لفظ، وٲڈ۔ اچھا، یِم سٲری یِم اَسہِ یِم وٲڈٕز ؤنۍ، یِمن چھُ لاسٹس گول تا۔ ییٚلہِ یِمن گول تا لاسٹس، اس لیے سٲری اسم، فعل نہٕ کینٛہہ، حرف نہٕ کینٛہہ۔ نمبر زٕ، ییٚلہِ یِمن گول تا لاسٹس، تیٚلہِ چھِ یِم سٲری مؤنث، تیٚلہِ چھِ یِم یعنی مذکر نہٕ کینٛہہ۔ نمبر زٕ۔ نمبر 2، ییٚلہِ یِمن بول تال آسہِ، تیٚلہِ چھِ یِم سٲری واحد، تثنیہ تہٕ جمع نہٕ۔ بیٛاکھ اکھ چیٖز۔ اچھا، یِتھَے کٔنۍ دوٚپ اَسہِ، مثال کے، یِم مثال وٕچھ، آیاتٌ، آیاتٌ گٔے آیتیں، نشانیاں، حسناتٌ نیکیاں، ظلماتٌ اندھیرے، السماوات آسمان بہت سارے، السیئات گناہ، مؤمناتٌ ایمان والی عورتیں، فاسقاتٌ گناہ گار عورتیں۔ یِمن سارنٕے وٲڈن آو لاسٹس کیٛاہ؟ الف تہٕ تا۔ ییٚلہِ یِمن الف تہٕ تا، بعض اوقات چھُ یہِ الف تا یُس الف چھُ، یہِ چھُ یِوان کھڑا زبرِ ہٕنٛدِس صوٗرتس منٛز۔ تِکیٛازِ کھڑا زبر چھِ آسان برابر الفس، اس لیے کھڑا زبرِ ہٕنٛدِس صوٗرتس منٛز تہِ بعض اوقات یِوان۔ اس لیے یِمن یتھ تہِ وٲڈس وۄنۍ الف تا لاسٹس آو، سُہ کیٛاہ چھُ تیٚلہِ وۄنۍ؟ نمبر 1 اسم، فعل نہٕ کینٛہہ، حرف نہٕ کینٛہہ۔ نمبر 2، سُہ چھُ مؤنث، یعنی مذکر نہٕ کینٛہہ۔ نمبر 3، سُہ چھُ جمع، واحد نہٕ کینٛہہ، تثنیہ نہٕ کینٛہہ۔ یہِ توٚر فِکرِ؟ آ، یہِ گٔے یِمو سۭتۍ اَسہِ انفارمیشن۔ بیٛاکھ اکھ چیٖز، یِتھَے کٔنۍ یِم ٲسۍ کَمِچ نِشٲنی؟ اسمٕچ کینٛہہ بُنیٲدی نِشٲنی، اَمہِ بغٲر تہِ چھِ اسمَس نِشٲنی کینٛہہ۔ اچھا، ٲدۍ دوٚپ اَسہِ زیر یَتھ لاسٹَس۔ اچھا، تِم یا اَمہِ بغٲر تہِ چھِ۔ حالَس تھاوو أسۍ دوٚیمٮ۪ن الفاظن منٛز، یُس سبجیکٹ آسہِ، سبجیکٹ آسہِ، یعنی ترجمہ عربی کَتھ منٛز، مسند الیہ یُس آسہِ، سُہ تہِ چھُ آسان کیٛاہ؟ سُہ تہِ چھُ آسان اسم۔ سُہ تہِ چھُ آسان اسم۔ اچھا، چلو، سُہ وَنو برونٛٹھ کُن انشاءاللہ۔ حالَس مۄختصر بُنیٲدی بیسِک نِشٲنی۔ یِتھَے کٔنۍ چھِ فعل۔ فعل چہِ بُنیٲدی نِشٲنی کیٛاہ چھِ؟ یَتھ وٲڈَس تُہۍ یا وٕچھِو گۄڈٕنٮ۪تھ، تا وٕچھِو گۄڈٕنٮ۪تھ، یا الف وٕچھِو گۄڈٕنٮ۪تھ، یا نوٗن وٕچھِو گۄڈٕنٮ۪تھ، یا قد یا لقد وٕچھِو گۄڈٕنٮ۪تھ، سُہ چھُ عام طور آسان، عام طور فعل۔ کیٛاہ چھُ آسان؟ یعنی یتھ وٲڈس شروعس منٛز کیٛاہ یی؟ یا، یا تا، یا الف، یا نوٗن، یا قد۔ سُہ کیٛاہ آسان عام طور؟ فعل۔ عام طور۔ مثال کے طور پر۔ وٕچھ تو مثال کے طور پر۔ یہِ، اچھا۔ نعبد، نعبد وٲڈ کیٛاہ چھُ وۄنۍ تیٚلہِ؟ نوٗن آو گۄڈٕنٮ۪تھ تَتھ۔ فعل۔ اعوذ۔ کیٛاہ چھُ؟ فعل۔ اچھا، اشہد۔ یہِ توٚر فِکرِ؟ اچھا، یِتھَے کٔنۍ یعلمون۔ آ، تعلمون۔ یہِ توٚر فِکرِ؟ آ، یِتھَے کٔنۍ قد افلح۔ آ، افلح گوٚو تیٚلہِ وۄنۍ فعل۔ یہِ توٚر فِکرِ؟ آ، یِتھَے کٔنۍ اگر کُنہِ وٲڈَس لاسٹَس آسہِ تا زبر تا۔ بیٚیہِ کینٛہہ مثال وٕچھِو تُہۍ ییٚتنَس۔ یا یَتھ گۄڈٕنٮ۪تھ آسہِ، یعبد۔ ہاں؟ ہاں، یعبد وہ ایک عبادت کرتا ہے۔ ییٚلہِ تہِ یا آسہِ، تَتھ گوٚو معنی وہ۔ چلو سُہ یی برونٛٹھ۔ یہِ حالت تھٲیِو تُہۍ یِہوٚے وَنان۔ یا گوٚو فعل۔ یعبد مثال کے طور پر، وہ ایک عبادت کرتا ہے۔ تعلم، یا تا آسہِ گۄڈٕنٮ۪تھ، سُہ کیٛاہ گوٚو؟ فعل۔ تعلم، تو جانتا ہے۔ اچھا، اعوذ، میں پناہ مانگتا ہوں، یہِ کیٛاہ گوٚو؟ فعل۔ یَتھ الف آسہِ گۄڈٕنٮ۪تھ۔ نوٗن یَتھ گۄڈٕنٮ۪تھ آسہِ، سُہ تہِ گوٚو فعل۔ نخلق، ہم پیدا کرتے ہیں۔ یَتھ قد آسہِ گۄڈٕنٮ۪تھ، سُہ تہِ گوٚو فعل۔ قد افلح۔ گوٚو قد پتہٕ آو افلح، یہِ تہِ کیٛاہ گوٚو؟ یہِ افلح تہِ گوٚو فعل۔ ہاں؟ افلح۔ قد چھُنہٕ پانہٕ کینٛہہ، قد چھُ حرف پانہٕ۔ قد پتہٕ یُس وٲڈ آو، ہاں۔ یعنی اَسہِ دوٚپ، یہِ یا، تا، الف، نوٗن، یَتھ وٲڈَس گۄڈٕنٮ۪تھ یی، سُہ چھُ فعل۔ اچھا، یعنی سُہ دوٚیِم وٲڈ چھُ فعل۔ اچھا، البتہ یا، تا، الف تہٕ نوٗن چھُ آسان تَمی فعلُک جُز، مگر قد چھُنہٕ ہُمہِ، قد یَتھ برونٛٹھ یی، سُہ چھُنہٕ تَمہِ فعلُک جُز آسان۔ اچھا، یِتھَے کٔنۍ اگر کُنہِ وٲڈَس لاسٹَس تا زبر تَیی، تا زیر تہِ، یا تا پیش تو، یا تا ساکن، یا نوٗن تشدیٖد، نوٗن زبر نہ، سُہ تہِ چھُ، مگر کَتہِ نَس؟ لاسٹَس۔ سُہ تہِ کیٛاہ چھُ تیٚلہِ؟ فعل۔ مثال کے طور پر، خلقت، خلقت، تو نے پیدا کیا، تا زبر تا آو لاسٹَس۔ گوٚو یہِ خلقت وٲڈ کیٛاہ چھُ وۄنۍ تیٚلہِ؟ فعل۔ یا تا یی لاسٹَس، سُہ تہِ کیٛاہ چھُ؟ فعل۔ یِتھَے کٔنۍ کُنتِ، تا زیر تہِ آو نا لاسٹَس۔ یہِ کُنتِ کیٛاہ چھُ وۄنۍ تیٚلہِ؟ فعل۔ تو ایک عورت۔ تو ایک عورت تھی۔ اچھا، ظلمت، تا پیش تو آو نا لاسٹَس، اس لیے یہِ تہِ کیٛاہ گوٚو وۄنۍ تیٚلہِ؟ یہِ تہِ گوٚو وۄنۍ فعل تیٚلہِ۔ ظلمت، میں نے ظلم کیا۔ اچھا، کسبت، تا ساکن آو نا لاسٹَس، اس لیے یہِ تہِ کیٛاہ گوٚو؟ فعل۔ اس ایک عورت نے کمایا۔ اچھا، لنسألن، نوٗن تشدیٖد، نوٗن زبر نا نا لاسٹس۔ اس لیے یہِ کیٛاہ گوٚو وۄنۍ تیٚلہِ؟ یہِ تہِ گوٚو تیٚلہِ وۄنۍ فعل۔ یہِ توٚر فِکرِ؟ یہِ گوٚو کلیئر اوٚتام؟ اچھا، اَمِچ مثال بیٚیہِ تہِ وٕچھتو کینٛہہ۔ مثال کے طور پر قرآنس منٛز چھِ واریاہ، یِم تہِ چھِ سٲری قرآنس۔ مثال کے طور پر یِم اَسہِ وۄنۍ، یِم تہِ چھِ سٲری قرآنس منٛزٕے۔ مثال کے طور پر انعمت، یہِ انعمت وٲڈ کیٛاہ چھُ؟ اَتھ آیہِ لاسٹس تا زبر تا۔ ییٚلہِ تا آیہِ لاسٹس اَتھ، تیٚلہِ کیٛاہ چھُ وۄنۍ تیٚلہِ؟ یہِ چھُ فعل۔ یِتھَے کٲٹھۍ، اچھا، رضیت۔ یہِ کیٛاہ چھُ وۄنۍ تیٚلہِ؟ تا پیش تو آو نا اَتھ لاسٹس۔ یہِ رضیت باللہ ربا وبالاسلام دینا چھُنا وَنان؟ اچھا، رضیت، اَتھ آو تا پیش تو لاسٹس۔ ییٚلہِ تو آو لاسٹس، تیٚلہِ کیٛاہ چھُ وۄنۍ یہِ وٲڈ؟ یہِ گوٚو فعل۔ اچھا، یِتھَے کٲٹھۍ خلقت، خلقت، یہِ کیٛاہ گوٚو؟ تا پیش تو آو لاسٹس، سُہ تہِ گوٚو فعل۔ عبدت، عبدت، یہِ تہِ گوٚو فعل۔ رزقت، تا زبر تا لاسٹس، یہِ تہِ گوٚو فعل۔ سجدت، یہِ تہِ گوٚو فعل۔ یہِ گوٚو فعل۔ ہاں۔ اچھا، یِتھے کٔنۍ، ثم لتسألن يومئذ عن النعيم۔ ثم لتسألن۔ آو نا لاسٹس۔ یہِ کیٛاہ گوٚو؟ یہِ گوٚو کلیئر اوٚتام؟ ہاں؟ آ۔ اَمہِ پتہٕ چھُ نٮ۪مازِ رِلیٹڈ کینٛہہ چیٖز، کینٛژن، یِم أسۍ نٮ۪مازِ منٛز چیٖز چھِ پران، تِمن ہُنٛد ترجمہٕ۔ گۄڈٕنیتھ چھِ نٮ۪مازِ منٛز شروٗعس منٛز تکبیٖرِ تحریٖمہ۔ تکبیٖرِ تحریٖمہ چھِ اَمہِ موٗجوٗب تکبیٖرِ تحریٖمہ وَنان، تِکیٛازِ اَمہِ پتہٕ چھِ جٲیِز چیٖز حلال۔ یِم حلال چھِ آسان، تِم تہِ حرام گژھان۔ تکبیٖرِ تحریٖمہ چھِ اَمی موٗجوٗب اَتھ وَنان۔ آ، اوٚتام چھِ کَتھ کَرٕنۍ جٲیِز، اوٚتام چھُ کھیوٚن چیوٚن جٲیِز، اوٚتام چھُ اورٕ یورٕ وٕچھُن جٲیِز۔ جٲیِز چیٖز تہِ چھُ اَمہِ پتہٕ حرام بنان۔ حرام گٔے ٲسۍتھٕے، حرام چیٖز چھِ حرام ٲسۍتھٕے۔ تہٕ یِم تکبیٖرِ تحریٖمہ کَتھ وَنان؟ اللہ اکبر۔ اللہ اکبر۔ اللہ اکبرس منٛز اللہ گوٚو اللہ۔ اکبر، یہِ اکبرُے، اکھ گوٚو کبیٖر، کبیٖر گوٚو بڑا۔ اکبرُ چھُ سپرلیٹِو تہٕ کمپیریٹِو ایڈجیکٹِو۔ سب سے بڑا یا یعنی دونوں میں سے بڑا، دو میں سے زیادہ بڑا۔ یہِ توٚر فِکرِ؟ آ۔ یاد تھاوُن چھُ، ایڈجیکٹِو کتھ منٛز دوٚپ اَسہِ ٲدۍ؟ سُے اسمس منٛز۔ ییٚلہِ تیٚلہِ یہِ، یتھ اکبر وٲڈس تہِ آو الف گۄڈٕنیتھ، مگر یہِ کیٛاہ چھُ؟ نہ۔ اَسہِ دوٚپ عام طور، اَسہِ گٔے تَمی موٗجوٗب اَمہِ ٲدۍ، عام طور چھُ فعلس عام طور، یہِ چھُ سُہ، کیٛاہ چھِ دَپان اَتھ، ہارڈ اینڈ فاسٹ روٗل چھُنہٕ یہِ۔ تہٕ البتہ أسۍ چھِ عام طور دَپان فعلس چھُ یِوان یہِ گۄڈٕ۔ البتہ کینٛژَن جایَن چھُ اسمس تہِ یِوان۔ ہاں؟ وۄنۍ چوٗنٛکہِ دَپان، اَتھ چھِ دَپان مشہوٗر، دَپان حکم الکل لِاکثر، حکم گوٚو ذہنہٕ منٛز نیٖرِتھ یہِ، یعنی اکثر چیٖزن متعلق چھُ پتہٕ یِوان ماننہٕ سُہ ایز اے جنرل۔ چھُ آسان سُہ اکثرن پٮ۪ٹھ ایپلاے گژھان، مگر پتہٕ چھِ عام طور أسۍ ونان تتھ جنرل۔ یہِ گوٚو ٹھیٖک؟ تی چھُ ییٚتہِ اکبرُ چھُ، یہِ چھُ اسم، یہِ چھُ اسمِ تفضیٖل چھِ اتھ دپان۔ کیٛاہ چھِ دپان؟ اسمِ کمپیریٹِو ایڈجیکٹِو، سپرلیٹِو ایڈجیکٹِو۔ تِم کیٛاہ، ییٚلہِ ایڈجیکٹِو چھُ، سُہ کتھ منٛز دوٚپ اَسہِ ٲدۍ چھُ؟ اسمس منٛز۔ اس لیے یہِ چھُ اسم اتہِ، یہِ چھُنہٕ فعل اتنس۔ ہاں۔ یہِ اکبر، اکبرس منٛز یُس یہِ الف چھُ، امی کہِ موٗجوٗب درٛاو اتھ میٖنِنگ سب سے، یہِ سب سے زیادٕ آسنُک۔ ییٚلہِ صفت، ییٚلہِ کانٛہہ خصوٗصیت، کانٛہہ چیٖز آسہِ دۄن منٛز موٗجوٗد یا سارنٕے منٛز موٗجوٗد، یِمو سارنٕے منٛز ییٚمِس منٛز ساروی کھۄتہٕ زیادٕ آسہِ، سُہ میٖنِنگ چھُ یہِ دِوان۔ تَمہِ خٲطرٕ چھُ یہِ استعمال گژھان۔ یا یِمو دۄیو منٛز ییٚمِس منٛز یہِ زیادٕ آسہِ۔ اچھا، اللہ اکبر، اللہ سب سے بڑا ہے۔ اچھا، یِتھے کٔنۍ نماز شروع کرنُک یُس زن دعا چھُ، سُہ چھُ نمبر 1 یہِ، سبحانک اللہم و بحمدک و تبارک اسمک و تعالی جدک و لا الہ غیرک۔ سبحانہ پاک ہے، ک، ک گوٚو تو، ک گوٚو تو۔ یِم چھِ یاد تھاوٕنۍ۔ اللہ، اللہ، اللہ۔ مَ اے۔ مَ یِم چھِ یاد۔ و اور۔ اچھا، بحمد۔ اچھا، سب تعریف ہے کا تیری۔ کا تیری۔ اچھا، اَمہِ پتہٕ۔ و اور۔ تبارک، تبارک، بہت برکت والا ہے اسم نام کا تیرا۔ و اور۔ تعالیٰ، بہت بلند ہے جد و شان، اچھا، کا تیری۔ و اور۔ لا، نہیں، اچھا، الہ، معبود، غیر، سوائے، سوا، کا تیری۔ اچھا، یہِ کوئی کتھ درٛاو معنی؟ یہِ کوئی درٛاو معنی لا، لا پتہٕ ییٚلہِ اکھ اسم آسہِ، کیٛاہ تھاوُن؟ لا پتہٕ آسہِ اکھ اسم، تتھ اسمس آسہِ لاسٹس زبر۔ تتھ اسمس آسہِ لاسٹس، یِتھ کٔنۍ اتنس۔ ولا الہ، لا الہ۔ لا پتہٕ آو الہ، الہ چھُ اسم۔ اتھ الہس آسہِ لاسٹس زبر۔ امہِ کہِ موٗجوٗب درٛاو اتھ معنی کوئی۔ اتھ چھِ دپان لایہِ نفی جنس۔ لایہِ نفی۔ لایہِ نفی جنس گوٚو سُہ لام، سُہ لا، یُس تتھ رِلیٹڈ یُس تہِ کانٛہہ چیٖز چھُ آسان، تتھ سٲرسٕے انکار کران۔ یعنی عبادت ییٚمِس ییٚمِس تہِ کرنہٕ چھِ یِوان، تِمن سارنٕے انکار۔ سُے درٛاو اتھ اَمی موٗجوٗب۔ اتھ چھُنہٕ وۄنۍ معنی یِتُے یوت کینٛہہ، کوئی معبود نہیں، یہِ معبود نہیں، معبود نہیں تیرے سوا، نہ، کوئی معبود نہیں تیرے سوا۔ یہِ توٚر فِکرِ؟ گوٚو سبحانک اللہم و بحمدک و تبارک اسمک و تعالی جدک ولا الہ غیرک۔ سبحانک اللہم، سبحان پاک ہے، اللہم اے اللہ، و بحمدک، سبحانک اللہم پاک ہے تو اے اللہ، و بحمدک اور تیرے حمد، اچھا، و بحمدک اور ساری، یعنی تعریف، حمد تیرے لیے، و تبارک اسمک اور بابرکت ہے آپ کا نام، تیرا نام، و تعالی اور بہت بلند ہے، جدک آپ کی شان، ولا الہ اور نہیں کوئی معبود غیرک آپ کے سوا، تیرے سوا۔ ٹھیک ہے؟ اچھا۔ أسۍ پَکو، مےٚ باسان، کَرہون یِہوٚے کَنٹِنیوٗ۔ ہاں؟ تِکیٛازِ آلریڈی ہُم تہِ چھِنہٕ، أسۍ کَرو یِہوٚے کَنٹِنیوٗ، تِکیٛازِ یہِ لَگہِ تۄہہِ زبردست برونٛٹھ کُن چیٖز۔ اچھا، یِتھَے کٲٹھۍ چھُ، یِم اَسہِ یِم تفسیٖر اسمٕچ کینٛہہ نِشٲنی، فعلچہِ کینٛہہ نِشٲنی بیان کَرِ، یِمنٕے منٛز چھُ اَمہِ پَتہٕ فعلَس مُتعلق بیٚیہِ کینٛژھا تفصیٖل، فعلچٮ۪ن یِمَن نِشٲنِیَن مُتعلق۔ فعلَس منٛز دوٚپ اَسہِ کینٛہہ نِشٲنی چھِ یِم زَن أکِس وٲڈَس سٹاٹَس، شروٗعَس منٛز چھِ دٲخِل گژھان، ایز اے پرِفِکٕس استعمال گژھان، اور کینٛہہ چھِ یِم زَن ایز اے سُفِکٕس لاسٹَس استعمال گژھان۔ تَمہِ سۭتۍ چھِ أسۍ پرٛزناوان کہِ یہِ وٲڈ چھُ فعل۔ ییٚتنَس چھُ، کَرو أسۍ تِمنٕے ہُنٛد کینٛژَن بیان، یِم شروٗعَس منٛز چھِ استعمال گژھان۔ شروٗعَس منٛز یِم نِشٲنی، یعنی سٹاٹَس أکِس فعلَس چھِ یِوان، تِمو منٛز ژورَن مُتعلق۔ اَکھ گوٚو یا، بیٚیہِ گوٚو تا، بیٚیہِ گوٚو الف تہٕ بیٚیہِ گوٚو نوٗن۔ گۄڈٕنیُک اَکھ چیٖز، ییٚلہِ تہِ یِم یِن أکِس وٲڈَس سٹاٹَس، عموٗماً دوٚپ اَسہِ، سُہ وٲڈ کیٛاہ چھُ آسان؟ فعل۔ کیٛاہ چھُ آسان؟ کُنہِ وٲڈَس ییٚمہِ ساتہٕ یِم شروٗعَس منٛز یِن، سُہ وٲڈ آسہِ فعل۔ نمبر۔ نمبر 2، ییٚلہِ یِم شروٗعَس منٛز یِن، فعلَس چھِ عربِکَس منٛز زٕ قٕسٕم بُنیٲدی۔ اَکھ گوٚو پاسٹ ٹٮ۪نٕس، بیٚیہِ گوٚو اِمپرفیکٹ ٹٮ۪نٕس۔ پاسٹ ماضی، بیٚیہِ گوٚو حال تہٕ مستقبل، پرٛزنٹ تہٕ فیوٗچر یُس زَن چھُ، تَتھ چھِ یِکوَٹَے دَپان مضارع، تَتھ چھِ یِکوَٹَے دَپان۔ ییٚمہِ ساتہٕ أسۍ أکِس وٲڈَس شروٗعَس منٛز یِمو نِشٲنیو منٛز یا، یا تا، یا الف، یا نوٗن وٕچھو، اَکھ آسہِ سُہ فعل۔ مگر بیٚیہِ آسہِ یِہوٚے فعلِ مضارع، یعنی تَتھ منٛز آسہِ پرٛزنٹ تہٕ فیوٗچرُک معنی، پرٛزنٹ یا فیوٗچرُک معنی۔ یہِ توٚر فِکرِ؟ ہاں۔ اَمہِ پَتہٕ چھُ، یہِ چھُ یِمَن ژۄروَنی مُتعلق جانُن پویِنٹ، یِم زٕ پویِنٹ۔ اَکھ کیٛاہ دوٚپ؟ یا، تا، الف، نوٗن آسہِ گۄڈٕنٮ۪تھ، سُہ آسہِ فعل۔ نمبر 2، عام طور آسہِ سُہ فعل، عام طور آسہِ نہٕ سُہ اسم۔ سُہ گوٚو الگ کَتھ، کُنہِ جایہِ آسہِ کُنہِ وٲڈَس اسمَس پَنُن الف سٹاٹَس۔ اچھا۔ تہٕ یا، تا، الف تہٕ نوٗن، عام طور آسان فعلَس۔ نمبر 2، نمبر 2، کَتھ فعلَس وۄنۍ؟ سُہ آسہِ فعلِ ماضی، پاسٹ ٹٮ۪نٕس آسہِ، پرٛزنٹ یا فیوٗچر، فعلِ مضارع یَتھ أسۍ وَنان۔ نمبر 2۔ اور اَمہِ پَتہٕ چھِ، یِم چھِ جنرل یِم۔ اَمہِ پَتہٕ چھُ بیٛاکھ یا ہَس مُتعلِق۔ ییٚلہِ یا یی أکِس وٲڈَس سٹارٹَس، کیٛاہ یی؟ یا یی سٹارٹ۔ سُہ آسہِ تیٚلہِ تھٲڈ پٔرسَن۔ کیٛاہ آسہِ؟ Third person. سُہ آسہِ غایب، ییٚمِس مُتعلِق أسۍ کَتھ آسو کَران۔ کَتھ آسو کَران۔ تَتھ نیرِ اِنٛگلِشَس منٛز مانان ہی، شی، اِٹ، دے۔ اُردوَس منٛز مانان وہ۔ یہِ توٚر فِکرِ؟ مثال کے طور پر، یحکم، ہا، کاف تہٕ میٖم، اَمیُک معنی گوٚو، یِم چھِ روٗٹ لیٹرز۔ یِمن روٗٹ لیٹرزن ہُنٛد معنی گوٚو فٲصلہٕ کرُن۔ فٲصلہٕ کرُن۔ وۄنۍ یا ییٚلہِ گۄڈٕنیتھ آو، اَمیُک مطلب گوٚو وۄنۍ تیٚلہِ، وۄنۍ کیٛاہ؟ وہ۔ اچھا، یاہن دوٚپ نمبر 1، یہِ چھُ فعل۔ نمبر 2، وٕچھتو گۄڈٕنیتھ تُہۍ۔ أسۍ پکو گۄڈٕنیتھ وٲڈن ہُنٛد میٖنِنٛگ، پتہٕ کرو لاسٹس سارنٕے یِکوَٹے بحث۔ یحکم، وہ فیصلہ کرتا ہے یا کرے۔ یخلق، وہ پیدا کرتا ہے یا کرے۔ خا، لام تہٕ کافس درٛاو معنی پیدا کرنا۔ ینصر، نون صاد را، اَمیُک مطلب گوٚو مدد کرنا۔ اس لیے ینصر وہ مدد کرتا ہے یا کرے گا۔ یقول، وہ کہتا ہے یا کہے گا۔ یضل، وہ گمراہ کرتا ہے یا گمراہ کرے گا۔ یؤمن، وہ ایمان لاتا ہے یا لائے گا۔ یہدی، وہ ہدایت دیتا ہے یا دے گا۔ یقتل، وہ قتل کرتا ہے یا کرے گا۔ یسمع، وہ سنتا ہے یا سنے گا۔ یظلم، وہ ظلم کرتا ہے یا کرے گا۔ یِمن سارنٕے وٲڈن آو لاسٹس، یِمن سارنٕے وٲڈن آو شروٗعس منٛز کیٛاہ؟ یا۔ ییٚلہِ یا آو یِمن شروٗعس منٛز، تیٚلہِ کیٛاہ چھِ یِم؟ نمبر 1، فعل۔ نمبر 2، کُس فعل؟ فعل ماضی یا پاسٹ ٹینس یا نہ؟ پریزنٹ تہٕ فیوٗچر معنی چھِ یِم دِوان۔ اچھا، نمبر 3، کیٛاہ یِم چھا کتھ کرن وٲلۍ؟ یِم چھا فٔسٹ پٔرسن؟ نہ۔ یِم چھا سیکنڈ پٔرسن؟ نہ۔ تیٚلہِ یِم چھِ نہ متکلم، نہ چھِ مخاطب، بلکہِ یِم چھِ غایب، یعنی تھٲڈ پٔرسن۔ یِمن متعلق چھِ کتھ چلان۔ ٹھیٖک چھا؟ آ۔ اَمی موٗجوٗب اُردوَس منٛز نیرِ یِمن میٖنِنٛگ وہ۔ یہِ توٚر فِکرِ؟ آ۔ یحکم، وہ فیصلہ کرتا ہے۔ وٕچھ سا، یہِ ہا کاف میٖم آو نا، اَمیُک مطلب گوٚو فیصلہ کرُن۔ ییٚتنَس تُہۍ یہِ وٕچھِو، یِتھَے کٔنۍ خا لام کاف، اَمیُک مطلب گوٚو پیدا کرُن۔ یا نوٗن صاد را، اَمیُک مطلب گوٚو مدد کرُن۔ نوٗن صاد را یَتھ وٲڈَس منٛز تہِ وٕچھِو تُہۍ، تُہۍ زٲنۍزیو اَتہِ نَس چھُ ضروٗر مدتَس سۭتۍ کینٛہہ نَتہٕ کینٛہہ تعلُق اَتھ۔ اچھا، مثال کے، ینصر ناصر، ناصر، تَتھ منٛز تہِ آو نا یِہوٚے۔ گوٚو تَمیُک مطلب ناصر مدد کرن وول۔ نوٗن صاد تہٕ را آو نا تَتھ منٛز۔ بیٚیہِ آیہِ تَمہِ بغٲر کینٛہہ ایکسٹرا لیٹرز۔ اچھا، منصور، مدد کیا ہوا، یہِ گوٚو ایکٹِو پارٹسِپل، یہِ گوٚو پیسِو پارٹسِپل۔ اچھا، یِتھَے کٔنۍ نصرتُن، سُہ گوٚو مدد کرُن۔ یہِ توٚر فِکرِ؟ اچھا۔ منصرُن، منصرُن، منصرُن معنی یعنی مدد کرنے کا کوئی، یعنی سامان جس سے مدد ہو سکے، مدد کی جائے، سامان، منصرُن۔ اچھا، منصرُن، منصرُن، مدد کرنے کی جگہ، مدد کرنے کی۔ وننُک مقصد چھُ، یِم چھِ روٗٹ لیٹرز چھِ یاد تھاوٕنۍ وٲڈن ہٕنٛدۍ، تَمہِ پٮ۪ٹھ بنن بے شمار الفاظ۔ اچھا، یِتھَے کٔنۍ چھُ یقول، وہ کہتا ہے یا کہے گا۔ اچھا، یِتھَے کٔنۍ چھُ یضل، ہاں؟ اچھا، یِتھَے کٔنۍ چھُ بیٛاکھ، اگر أکِس وٲڈس سٹارٹس یی تا زبر، تا، کیٛاہ یی؟ تا۔ تَتھ چھُ عموٗماً ترجمہٕ نیران تو، تم، آپ۔ یعنی that means سُہ چھُ آسان نمبر 1، ییٚلہِ تہِ أکِس وٲڈس تا یی سٹارٹس منٛز، سُہ آسہِ فعل، نمبر 2 فعل مضارع، یعنی پریزنٹ تہٕ فیوٗچرُک معنی، نمبر 2۔ اور تیٚلہِ ییٚلہِ یہِ آسہِ پریزنٹ تہٕ فیوٗچرُک معنی تھاوان، اس لیے تَتھ نیرِ تیٚلہِ میٖنِنٛگ اُردوَس منٛز تو، تم، آپ۔ یہِ توٚر فِکرِ؟ اِنٛگلِشَس منٛز یوٗ، اِنٛگلِشَس منٛز یہِ۔ آ۔ کُنہِ ساتہٕ چھُ نیران اَتھ بیٚیہِ معنی وہ، مگر عموٗماً تھٲیِو تُہۍ حالَس یاد۔ تسمع، مثال کے طور پر، تو سنتا ہے یا سنے گا۔ تؤتی، تو دیتا ہے یا دے گا۔ تؤمن، تو ایمان لاتا ہے یا لائے گا۔ ترزق، تو رزق دیتا ہے یا دے گا۔ تجاہد، تو جہاد کرتا ہے یا کرے گا۔ تعلم، تو جانتا ہے یا جانے گا۔ تشاء، تو چاہتا ہے یا چاہے گا۔ تعبد، تو عبادت کرتا ہے یا کرے گا۔ تظلم، تو ظلم کرتا ہے یا کرے گا۔ تغفر، تو معاف کرتا ہے یا کرے گا۔ یِمن سارنٕے بٲڈن آو کیٛاہ گۄڈٕنیتھ؟ تا۔ ییٚلہِ تا آو یِمن سارنٕے برونٛٹھ، اس لیے یِم چھِ نمبر 1 عام طور فیل۔ بیٚیہِ اَتھ چھِ یِم فیل۔ بیٚیہِ کیٛاہ چھُ؟ بیٚیہِ چھُ پریزنٹ تہٕ فیوٗچرُک میٖنِنٛگ دِوان۔ بیٚیہِ چھِ سیکنڈ پٔرسن عام طور سیکنڈ پٔرسن۔ البتہ اَسہِ دوٚپ وٕنۍ تہِ، کُنہِ ساتہٕ چھُ گژھان وہ کِس معنہس منٛز تہِ استعمال۔ یعنی تا چھُ آسان لیکھِتھ، تَتھ چھُ نیران میٖنِنٛگ وہ یا ان سب، ان۔ اچھا۔ تَتِنَس ایکچُولی چھُ آسان سُہ تھٲڈ پٔرسن خٲطرٕ استعمال گژھان۔ اور یعنی دوٚیمٮ۪ن الفاظن منٛز، وہ ایک مؤنث کِس معنہس منٛز تہِ چھُ یہِ تا بعض اوقات استعمال گژھان۔ یہِ توٚر فِکرِ؟ اور یِتھَے کٲٹھۍ چھُ بعض اوقات یہِ جمع خٲطرٕ تہِ استعمال گژھان۔ جمع خٲطرٕ تہِ چھُ استعمال گژھان۔ اور بعض اوقات چھُنہٕ اَتھ تاہَس الگ ترجمہٕ تہِ یِوان کرنہٕ کینٛہہ۔ اچھا، مثال کے طور پر، تجری من تحتها الانہار۔ تجری چلتی ہے، من تحتها اس کے نیچے، الانہار نہریں۔ وٕچھ سا، اَتنَس آو تجری۔ تجری چھُ فعل اَتنَس۔ مگر اَتنَس چھُ یہِ اِشارٕ کَتھ کُنَتھ؟ انہارن، نہرن کُنَتھ۔ اور نہر کیٛاہ چھُ؟ جمع۔ یِمن مُتعلق چھِ أسۍ کَتھ کَران۔ یِمن مُتعلق چھِ أسۍ کَتھ کَران۔ اس لیے تھٲڈ پٔرسن سا بَنے یہِ، غایب بَنے یہِ۔ بیٚیہِ طرفہٕ چھِ یِم انہار، یہِ چھُ نہرُک جمع۔ اکھ چھُ جمع، بیٚیہِ چھُ بیٚیہِ طرفہٕ غایب، مگر توتہِ آو تا اَتھ سۭتۍ۔ یہِ توٚر فِکرِ؟ اور ترجمہٕ تہِ آو نہٕ الگ کینٛہہ کرنہٕ۔ ہاں، یہِ تفصیٖل انشاءاللہ برونٛٹھ کُن سمجھ۔ اچھا، واتقوا یوما لا تجزی نفس عن نفس شیئا۔ بہٕ چھُس ییٚتنَس تہِ آو۔ واتقوا، اور تم ڈرو، یوما، اس دن سے، لا تجزی، نہیں کام آئے گی، نفس، کوئی جان، کوئی نفس، اچھا، عن نفس، کسی جان سے، شیئا، کچھ بھی، شیئا، کچھ بھی۔ اچھا، اتنس وٕچھتو، نفس وٲڈ آو۔ نفس وٲڈ چھُ عربِکس منٛز واحد۔ اکھ نفس گوٚو جان، زُو، نفس۔ یہِ نفس وٲڈ چھُ نمبر 1 واحد عربِکس منٛز۔ نمبر 2 چھُ مؤنث۔ کیٛاہ چھُ؟ اَمی موٗجوٗب آو اَتھ سۭتۍ۔ اور بیٚیہِ چھِ اَتھ مُتعلق أسۍ کَتھ کران۔ اَتھ مُتعلق چھِ کَتھ سپدان۔ ییٚلہِ یہِ کَتھ سپدان، گوٚو تھٲڈ پٔرسن، گوٚو واحد مؤنث غایب کِس، غایب آو یہِ۔ اس لیے اَتھ سۭتۍ آو تا اَتنَس۔ مگر تاہَس درٛاو نہٕ کانٛہہ الگ ترجمہٕ۔ بعض اوقات چھِس تاہَس واحد مؤنث سۭتۍ الگ ترجمہٕ تہِ کران، مگر بعض اوقات نہٕ۔ یہِ چھُنہٕ۔ اچھا، یِتھَے کٲٹھۍ وٕچھتو بیٛاکھ مثال۔ لا تدرک، یِم چھِ سارے قرآن چہِ آیتہٕ۔ لا تدرکہ الابصار۔ لا نہیں، تدرکہ، تدرک پاتی ہے، ہاں، ادراک کر سکتی ہے، پا سکتی ہے یا ادراک کر سکتی ہے۔ ابصار، ہُہ اسے یا اس کا۔ الابصار آنکھیں۔ ابصار چھُ بصرُک جمع، بصر آنکھ، ابصار گوٚو اَمیُک جمع۔ أچھ چھِ واریاہ، گوٚو جمع نمبر 2۔ نمبر 2 چھِ عربِکس منٛز، اَتھ مُتعلق چھِ کَتھ چلان۔ ییٚلہِ واریاہ چھِ، بیٚیہِ چھِ کَتھ چلان، اَتھ سۭتۍ آو تا، مگر ترجمہٕ آو نہٕ۔ یہِ توٚر فِکرِ؟ اچھا، یِتھَے کٲٹھۍ چھُ، هل تستوی الظلمات والنور، ہل کیا، تستوی برابر ہو سکتے ہیں، ظلمات اندھیرے، والنور اور روشنی۔ ظلمات چھُ جمع، ظلمتُک جمع ظلمات۔ ٲدۍ یتھ الف تا آسہِ لاسٹس۔ ظلمات، سُہ آسہِ اسم، بیٚیہِ آسہِ جمع، بیٚیہِ آسہِ مؤنث۔ اس لیے اتھ سۭتۍ آو تا، اتھ سۭتۍ آو برونٛٹھ تا۔ یہِ توٚر فِکرِ؟ ہاں۔ امہِ پتہٕ پٔکۍ تُہۍ۔ یعنی یِم ٲسۍ اصل، یُس اَسہِ پٮ۪ٹھ کَنۍ ہُہ عام طور روٗل ووٚن، تَتھ ؤنۍ تو یِم ٲسۍ ایٚکسیپشن۔ کینٛہہ ایٚکسیپشن چھِ بعض اوقات۔ اچھا، یِتھَے کٲٹھۍ ییٚلہِ أکِس وٲڈس الف یی سٹارٹس، الف یی سٹارٹس، سُہ تہِ چھُ نمبر 1 فیل عام طور۔ نمبر 2، بیٚیہِ چھُ سُہ پریزنٹ تہٕ فیوچرُک معنی دِوان، پاسٹُک نہٕ کینٛہہ۔ اور نمبر 3، سُہ چھُ فرسٹ پٔرسن۔ کیٛاہ چھُ؟ فرسٹ پٔرسن سنگولر خٲطرٕ استعمال گژھان، واحد متکلم۔ واحد متکلمس منٛز چاہے سُہ میل ٲسِن یا فیمیل ٲسِن، مذکر ٲسِن یا مؤنث ٲسِن۔ اردوس منٛز نیرِ تتھ میٖنِنٛگ میں یا میں نے، میں۔ ٹھیک چھا؟ آئی انگلش منٛز۔ مثال کے طور پر، اقول، میں کہتا ہوں یا کہوں گا۔ اعلم، میں جانتا ہوں یا جانوں گا۔ ادخل، میں داخل ہوتا ہوں یا ہوں گا۔ اجیب، میں قبول کرتا ہوں یا کروں گا۔ اعبد، میں عبادت کرتا ہوں یا کروں گا۔ اعوذ، میں پناہ مانگتا ہوں یا مانگوں گا۔ اسمع، میں سنتا ہوں یا سنوں گا۔ اغفر، میں بخشتا ہوں یا بخشوں گا۔ اخلق، میں پیدا کرتا ہوں یا کروں گا۔ یہِ گوٚو ٹھیٖک۔ یِمن سارنٕے وٲڈن آو سٹارٹس الف، اس لیے چھِ نمبر 1 یہِ فعل۔ نمبر 2، تِکیٛازِ عام طور چھُ فعل آسان۔ نمبر 2، یِم پریزنٹ فیوچرُک معنی دِوان۔ اَوَے آو کہتا ہوں یا کہوں گا، یِتھَے کٲٹھۍ باقٕے۔ ہوں تہٕ گا آو لاسٹس اَمہِ موٗجوٗب۔ نمبر 2، یِمن چھِ فرسٹ پرسن سنگولر خٲطرٕ استعمال گژھان۔ یِتھَے کٲٹھۍ چھِ البتہ ٲدۍ تہِ دَپیٛاو اَسہِ، بعض اوقات چھِ اسمس منٛز تہِ الف یِوان سٹارٹس۔ یہِ توٚر فِکرِ؟ مگر تَمہِ ساتہٕ چھُنہٕ سُہ فعل آسان کینٛہہ، سُہ چھُ آسان کمپیریٹِو تہٕ سپرلیٹِو ایڈجیکٹِو۔ ہاں، تَمہِ ساتہٕ چھُ آسان معنی کانٛہہ چیٖز، ہاں، چھُ أکِس اسمس منٛز بیٚیہِ سٕنٛدِ کھۄتہٕ زیادٕ۔ کانٛہہ خصوٗصیت، کانٛہہ صلٲحیت، کانٛہہ صفت چھِ أکِس منٛز بیٚیہِ سٕنٛدِ کھۄتہٕ زیادٕ، تَتھ معنی خٲطرٕ چھُ استعمال گژھان سُہ۔ مثال کے طور پر، ربکم اعلم، ربکم تمہارا رب، اعلم، اعلمس منٛز یُس الف چھُ، اَتھ درٛاو معنی یہِ زیادٕ۔ اعلم جانتا ہے، اعلم زیادہ جانتا ہے، تمہارا رب زیادہ جانتا ہے۔ اللہ اکبر، اللہ سب سے بڑا ہے۔ اچھا، یِتھَے کٲٹھۍ، اِنَّ یقیناً، بے شک، بے شک، اکرمکم، اچھا، بے شک اکرمکم، تم میں زیادہ عزت والا، عند اللہ، اللہ کے نزدیک وہ ہے۔ اتقاکم، اتقاکمس منٛز تہِ آو بیٚیہِ۔ اچھا، تو، ہاں، جو تم میں سے زیادہ تقوی والا ہے۔ یِتھَے کٲٹھۍ، فمن، پس کون، فپس من کون، اظلم، اظلم، بڑا ظالم ہے، ممن، اس سے جو منع، منع کرے، مساجد اللہ، اللہ کی مسجدوں سے۔ فمن اظلم ممن منع مساجد اللہ۔ یہِ گوٚو کلیئر؟ گوٚو یِمن مثالن منٛز گوٚو یہِ اسمس منٛز استعمال اور تتہِ نس کمپیریٹِو سپرلیٹِو ایڈجیکٹِو کِس میٖنِنگس منٛز۔ یِتھے کٲٹھۍ چھُ فعلٕچ بیٛاکھ نِشٲنی، سُہ گوٚو نوٗن، ییٚلہِ سٹارٹس نوٗن یی۔ اور تَمہِ ساتہٕ چھُ آسان سُہ فعل، اکھ فعل عام طور، بیٚیہِ چھُ آسان مضارع، پریزنٹ فیوچر میٖنِنگ، اور بیٚیہِ چھُ آسان سُہ فرسٹ پرسن پلرل خٲطرٕ استعمال گژھان، ڈیول تہٕ پلرل، دۄن خٲطرٕ یا دۄیو کھۄتہٕ زیادَن خٲطرٕ استعمال گژھان۔ اور چاہے تِم مذکر ٲسِن یا مؤنث ٲسِن یا رلہٕ مِلکہِ ٲسِن۔ اور اردوس منٛز ترجمہٕ ہم، انگلشس منٛز ترجمہٕ وی۔ نستعین، ہم مدد مانگتے ہیں یا مانگیں گے، مثال کے طور پر نستعین۔ یِتھے کٲٹھۍ نخلق، ہم پیدا کرتے ہیں یا، نرزق، ہم رزق دیتے ہیں یا، نعبد، ہم عبادت کرتے ہیں یا، نسمع، ہم سنتے ہیں یا، نظلم، ہم ظلم کرتے ہیں یا، نغفر، ہم معاف کرتے ہیں یا، ننصر، ہم مدد کرتے ہیں یا، نقول، ہم کہتے ہیں یا کہیں گے، نشکر، ہم شکر کرتے ہیں یا۔ یہِ گوٚو کلیئر؟ ییٚلہِ سٹارٹس نوٗن یی، اَمہِ سۭتۍ توٚر اَسہِ فِکرِ، تِم چھِ اکھ فعل، بیٚیہِ چھِ فعل مضارع، پریزنٹ فیوچرُک معنی۔ نمبر 2، نمبر 3، تِم چھِ فرسٹ پرسن پلرل، ڈیول تہٕ پلرل خٲطرٕ استعمال گژھان، دۄن یا دۄیو کھۄتہٕ زیادَن خٲطرٕ استعمال گژھان۔ تہٕ اردوس منٛز ترجمہٕ نیران ہم اور انگلشس منٛز وی۔ یہِ گوٚو کلیئر؟ اَمہِ پتہٕ چھُ اوٚتام یِم اَسہِ کتھ کٔر فعلن ہٕنٛز، یِم ٲسۍ تِم فعل یِم ایکٹِو چھِ، ایکٹِو ؤربٕز۔ وۄنۍ چھِ پیسِو ؤربٕز کِتھ کٲٹھۍ، اگر اَسہِ بناوٕنۍ آسن ایکٹِو پٮ۪ٹھ پیسِو ؤربٕز۔ اوٚتام ٲسۍ یِم فعلِ معروف، وۄنۍ اگر آسن بناوٕنۍ فعلِ مجہوٗل، مجہوٗل میٖنٕز پیسِو۔ اوٚتام ٲسۍ یِوان وننہٕ یِمو فعلو کہِ ذٔریعہٕ فعلِ معروف گٔے تِم فعل یِمن منٛز یعنی ڈُوَر آف ؤرب سُہ چھُ آسان موٗجوٗد، سُہ چھُ آسان ظٲہِر، سُہ چھُ آسان نوٚن۔ کٲم کرن وول ییٚلہِ نوٚن آسہِ، معلوٗم آسہِ، سُہ گوٚو فعلِ معروف، ایکٹِو ؤرب۔ پیسِو ؤرب یتھ منٛز کٲم کرن وولُے معلوٗم آسہِ نہٕ، تٔتھۍ دَپان فعلِ مجہوٗل۔ یعنی تَتہِ چھُ آسان کٲم کٲنٛسہِ پٮ۪ٹھ آمٕژ کرنہٕ، بس۔ ییٚمِس پٮ۪ٹھ کٲم آیہِ کرنہٕ، تٔمۍ سُنٛد تذکرٕ آسان، مگر کٲم کٔمۍ کٔر، تٔمۍ سُنٛد تذکرٕ چھُنہٕ آسان۔ پیسِو ؤرب۔ یا تٔمۍ سُنٛد تذکرٕ آسہِ، مگر تَتھ پٮ۪ٹھ آسہِ نہٕ، اصلی کَتھ آسہِ نہٕ تٔمِس مُتعلِق یِوان وَننہٕ کینٛہہ، اصلی کَتھ آسہِ یِوان وَننہٕ ییٚمِس پٮ۪ٹھ کٲم سپدِ۔ تَتھ چھِ دَپان پیسِو ؤرب اور تٔتھۍ دَپان أسۍ فعلِ مجہوٗل۔ عربِکس منٛز بناونُک طریٖقہ کار کیٛاہ چھُ؟ اگر سِمپل اکھ حل، تفصیٖل ونو أسۍ یِہُنٛد برونٛٹھ انشاءاللہ۔ حالس تھاوو أسۍ ژھوٚٹ مٔٹۍ کینٛہہ نۄقطہٕ یاد، باقٕے تفصیٖل ونو برونٛٹھ۔ عام طور یُس زَن اگر پاسٹ ٹٮ۪نٕس آسہِ، تَتھ کِتھ کٲٹھۍ بَناوو؟ تَتھ کَرو گۄڈٕنِکِس حرفَس دِمو پیش۔ لاسٹ بٹ وَن یُس حرف آسہِ، یعنی دوٚیِم حرف یُس آسہِ، تَتھ دِمو زیر، سُہ بَنہِ پیسِو۔ مثال کے طور پر، تۄہہِ پوٚروٕ پٮ۪ٹھ کَن وٕنۍ عبد، عبد گوٚو اس ایک مرد نے عبادت کی، اس ایک مرد نے عبادت کی۔ عبادت جس نے کی، اس کا تذکرہ ہے۔ عبد، اس ایک مرد نے عبادت کی۔ عبادت کی۔ اچھا، اس کے برعکس، اب پہلے حرف کو، گۄڈٕنِکِس حرفَس دِمو وۄنۍ پیش، مٔنٛزمِس حرفَس دِمو زیر، سُہ گوٚو عُبِ، پَتہٕ تھاوو پَننی تِتھَے پٲٹھۍ، لاسٹُک کھوٚتُس زبر، لاسٹَس سۄ زبر تھٲے تٔتھی۔ سُہ گوٚو عُبِدَ، عُبِدَ، اس ایک کی عبادت کی گئی۔ کی کس نے؟ کس نے کی وہ معلوم، البتہ جس پر کی، جس کی کی گئی وہ تو معلوم۔ خلق، خلق، خلق اس نے پیدا کیا، خُلِقَ اس کو پیدا کیا گیا۔ ادھر ہے۔ ہاں۔ اچھا، یہِ گوٚو، یہِ اوس کَتھ مُتعلِق؟ پاسٹَس۔ مثال یِن وٕنۍ برونٛٹھ کُن۔ بیٛاکھ گوٚو، اگر وۄنۍ آسہِ پرٛزنٛٹ فیوٗچرَس، فعلِ مضارعَس آسہِ، تَتھ اگر آسہِ بَناوُن، تَمیُک بَناونُک طریٖقہٕ چھُ یہِ، تَتھ دِمو گۄڈٕنِکِس پیش۔ یِمنٕے، یعنی یُس یہِ یا چھِ أسۍ، فعلِ مضارع چھُنا گۄڈٕنٮ۪تھ آسان یا، یا تا، یا الف، یا نون، یِمنٕے پٮ۪ٹھ دِمہوس گۄڈٕنٮ۪تھ پیش۔ اگر تَتِنَس پیش چھُنہٕ کینٛہہ، تَتھ دِمو پیش۔ اگر دِتھ آلریڈی اورَے چھُ، تیٚلہِ گوٚو سُے تھاوُن۔ بیٚیہِ لاسٹ بٹ وَن لیٹر یُس آسہِ، ٲخری حرفہٕ برونٛٹھ یُس حرف آسہِ، تَتھ دِمو زبر۔ ہۄتھ کیٛاہ ٲس؟ یَتھ کیٛاہ دِمو؟ سُہ بَنیو پیسِو۔ بس۔ وٕچھتو مثال کے طور پر۔ اچھا، یہِ چھُ یخلُقُ۔ کیٛاہ چھُ؟ بوزان چھُوا؟ یخلُقُ چھُ اصلی وٲرڈ۔ یہِ چھُ پیسِو وٲرڈ اصلس منٛز، ایٚکٹِو وٲرڈ اصلس منٛز یخلُقُ۔ یخلُقُ کیٛاہ گوٚو؟ یخلُقُ۔ یخلُقُ۔ وہ یخ، یخ چھُ زبر۔ یخ۔ وہ پیدا کرتا ہے یا کرے گا۔ وۄنۍ اگر اتھ بناوو، گۄڈٕنِکِس کیٛاہ دِمو؟ پیش۔ لاسٹ بٹ ون لیٹر یُس آسہِ، تتھ کیٛاہ دِمو؟ وٕچھ تو، یخلقُ۔ وہ پیدا کیا جاتا ہے یا کیا جائے گا۔ یہِ توٚر فِکرِ؟ اچھا، یِتھَے کٔنۍ یقتُلُ، اوٚتام کیٛاہ چھُ؟ یقتُلُ۔ اوٚتام چھُ یقتُلُ، عام جنرل حال۔ ایٚکٹِو چھِ أمِچ یقتُلُ۔ وہ قتل کرتا ہے۔ وۄنۍ گوٚو یُقتَلُ، وہ قتل کیا جاتا ہے، کیا جائے گا۔ کلیئر گوٚوا؟ یُذکَرُ، وہ ذکر کیا جاتا ہے، کیا جائے گا۔ یُنصَرُ، وہ مدد کیا جاتا ہے یا کیا جائے گا۔ یُعرَفُ، وہ پہچانا جاتا ہے یا پہچانا جائے گا۔ اچھا، یُشرَکُ، وہ شریک بنایا جاتا ہے یا بنایا جائے گا۔ یُظْلَمُ، وہ ظلم کیا جاتا ہے یا ظلم کیا جائے گا۔ یُسْأَلُ، وہ سوال کیا جاتا ہے یا کیا جائے گا۔ یہِ گوٚو کلیئر؟ اچھا، یِمن مثالن وٕچھتو۔ یخلُقُ۔ کیٛاہ گوٚو؟ تُہۍ کٔرِو رِپیٖٹ یہِ۔ یخلُقُ کیٛاہ گوٚو؟ وہ پیدا کرتا ہے یا کرے گا۔ وۄنۍ بنٲیتوس ہُہ۔ یُخلَقُ۔ کیٛاہ گوٚو؟ پیدا کیا جاتا ہے۔ کیا جاتا ہے، کیا جائے گا۔ اچھا، یا گوٚو وہ۔ وۄنۍ أنۍتو یا بجائے تا۔ یخلُقُ، وہ پیدا کرتا ہے یا کرے گا۔ تخلُقُ، تو پیدا کرتا ہے یا کرے گا۔ وۄنۍ بنٲیتو اتھ تہِ پیسِو۔ تاہس پیش۔ تُخلَقُ، تو پیدا کیا جاتا ہے یا کیا جائے گا۔ یہِ گوٚو فِکرِ؟ یا گوٚو وہ، یا گوٚو وہ، تا گوٚو تو، الف گوٚو میں، نون گوٚو ہم۔ یہِ گوٚو فِکرِ؟ یخلُقُ، وہ پیدا کرتا ہے یا کرے گا۔ تخلُقُ، تو پیدا کرتا ہے یا کرے گا۔ اخلُقُ، میں پیدا کرتا ہوں یا کروں گا۔ نخلُقُ، ہم پیدا کرتے ہیں یا۔ یہِ توٚر فِکرِ؟ یا وہ، تا تو، الف میں، نون ہم۔ ییٚلہِ نون آسہِ گۄڈٕنٮ۪تھ، ییٚلہِ کہِ یا آسہِ گۄڈٕنٮ۪تھ، تیٚلہِ گوٚو وہ معنی۔ ییٚلہِ تا آسہِ گۄڈٕنٮ۪تھ، تیٚلہِ گوٚو عام طور تو معنی۔ ییٚلہِ الف آسہِ گۄڈٕنٮ۪تھ، تیٚلہِ گوٚو میں معنی۔ اور ییٚلہِ نون آسہِ گۄڈٕنٮ۪تھ، تیٚلہِ گوٚو ہم معنی۔ نعبُدُ، کیٛاہ گوٚو وۄنۍ تیٚلہِ؟ ہم۔ نستعین۔ ہاں، ہم مدد۔ نون آو گۄڈٕ۔ یہِ توٚر فِکرِ؟ نجعلنا۔ نجعل۔ نج۔ نون آو نا گۄڈٕ۔ تیٚلہِ کیٛاہ گوٚو؟ اچھا، اعوذ، میں، اشہدُ۔ ییٚلہِ اشہدُ آو اَتھ منٛز، اَتھ منٛز چھُ مُذکر تہِ تہٕ مُؤنث تہِ۔ دوٚپ نا ہوٚتنَس سۭتۍ۔ اچھا، یِتھَے کٲٹھۍ ترزُقُ، تا، تو، تا میٖنٕز تو۔ ہاں، تو رزق دیتا ہے۔ ہاں۔ اچھا، تجلسُ، تا، تو۔ یہِ طرف یہِ۔ وَنُن مقصد یا وہ، تو، تا تو، الف میں، نون ہم۔ ییٚلہِ سُہ شروٗعس منٛز آسہِ۔ اچھا، وٕچھ سا وۄنۍ۔ یسمع وہ سنتا ہے یا سنے گا، تسمع تو سنتا ہے یا سنے گا، اسمع میں سنتا ہوں یا سنوں گا، نسمع ہم سنتے ہیں یا سنیں گے۔ پتہٕ بنٲیِو تُہۍ یِمن سارنٕے ہُہ پیسِو، یِم چھِ سٲری، یِم چھِ ایٚکٹِو۔ وۄنۍ بنٲیِو تُہۍ پیسِو۔ پیسِو خٲطرٕ گۄڈٕنِکِس پیش، لاسٹُک برونٛٹھ چھُس حرف، تتھ دِمہوس زبر۔ یسمع مثال کے طور پر، یسمع۔ اوٚتام گوٚو یسمع، یسمع گوٚو وہ سنتا ہے یا سنے گا۔ وۄنۍ گوٚو یسمع، وہ سنا جاتا ہے یا سنا جائے گا۔ اوٚتام اوس نسمع، ہم سنتے ہیں یا سنیں گے، ہم سنتے ہیں یا سنیں گے۔ وۄنۍ گوٚو نسمع، ہم سنے جاتے ہیں یا سنے جائیں گے۔ یِتھَے کٲٹھۍ تسمع، نسمع، اسمع۔ اچھا، تیٚلہِ گوٚو اسمع، اسمع گوٚو میں سنتا ہوں یا سنوں۔ اسمع، میں سنا جاتا ہوں یا سنا جاؤں گا۔ یہِ طرف یِتھَے کٲٹھۍ یعلم وہ جانتا ہے یا جانے گا، تعلم تو جانتا ہے یا جانے گا۔ اچھا، اعلم میں جانتا ہوں یا جانوں، نعلم ہم جانتے ہیں یا جانیں گے۔ ہاں، یا جانیں گے۔ یہِ گوٚو کلیئر؟ یِتھَے کٲٹھۍ یِمن تہِ بیٚیہِ کیٛاہ پیسِو بناونُک سُے طریٖقہٕ۔ یِتھَے کٲٹھۍ یعبد، وہ عبادت کرتا ہے یا کرے گا۔ تعبد، تو عبادت کرتا ہے یا کرے گا۔ اعبد، میں عبادت کرتا ہوں یا کروں۔ نعبد، ہم عبادت کرتے ہیں یا کریں۔ یرزق، وہ رزق دیتا ہے یا دے گا۔ ترزق، تو رزق دیتا ہے یا دے گا۔ ارزق، میں رزق دیتا ہوں یا دوں۔ نرزق، ہم رزق دیتے ہیں یا دیں۔ یِتھَے کٲٹھۍ چھُ بیٛاکھ وٲڈ یرا، یرا گوٚو دیکھنا۔ اچھا، یرا، یا آو گۄڈٕنیتھ، اس لیے گوٚو وہ۔ وہ دیکھتا ہے یا دیکھے گا۔ تریٰ، تو دیکھتا ہے یا دیکھے گا۔ اریٰ، الف آو گۄڈٕنیتھ، میں دیکھتا ہوں یا۔ تُہۍ کٔرِو زبان استعمال کھُلہٕ۔ بِلکُل نہٕ۔ یوٗتاہ زبان استعمال گژھِ، تیوٗتاہ گژھِ یِمن چیٖزن پٮ۪ٹھ ہولڈ۔ اچھا، اریٰ، میں دیکھتا ہوں یا، تُہۍ کٔرِو رِپیٖٹ سۭتۍ سۭتۍ، میں دیکھتا ہوں یا دیکھوں گا۔ یِتھَے کٔنۍ نریٰ، ہم دیکھتے ہیں یا دیکھیں گے۔ یِتھَے کٔنۍ چھُ بیٛاکھ، اچھا، یفعل۔ اچھا، یہِ چھُ ایٚکٹِو، بنٲیِو تَتھ پیسِو۔ یفعل، وہ کیا جاتا ہے یا۔ یرزق، وہ رزق دیتا ہے، دے گا۔ یرزق، وہ رزق دیا جاتا ہے یا دیا جائے گا۔ یاد تھاوُن، اَتھ چھُ میٖنِنگ نیران اِنگلِشُک present simple as well as present continuous۔ یِتھَے کٔنۍ فیوٗچر تہِ۔ یہِ توٚر فِکرِ؟ یعلم، وہ جانتا ہے، جانے گا۔ یعلم، وہ جانا جاتا ہے یا جانا جائے گا۔ ہاں۔ یقتل، وہ قتل کرتا ہے یا کرے گا۔ یقتل، یقتل۔ وہ قتل کیا جاتا ہے یا کیا جائے۔ یعرف، وہ پہچانتا ہے یا پہچانے گا۔ یعرف، وہ پہچانا جاتا ہے یا پہچانا جائے۔ اچھا، یِتھَے کٔنۍ نٮ۪ماز شروٗع کرنہٕ وِزِ یُس دُعا پَریو اَسہِ، یِتھَے کٔنۍ چھُ اَکھ دُعا چھُ سُہ تہِ، بیٛاکھ دُعا چھُ یا یہِ تہِ ہٮ۪کو پٔرِتھ۔ یِمن چھِ دَپان دُعاے استفتاح۔ استفتاح گوٚو شروٗعات، یعنی شروٗعات کرنہٕ وِزِ یُس دُعا چھُ یِوان پَرنہٕ، یَتھ أسۍ عام طور چھِ وَنان کٲشرِس منٛز کونٛزِ۔ اچھا، یہِ کیٛاہ چھُ؟ اللهم باعد بيني وبين خطاياي كما باعدت بين المشرق والمغرب. اللهم نقني من الخطايا كما ينقى الثوب الأبيض من الدنس. اللهم اغسل خطاياي بالماء والثلج والبرد۔ بخاری مسلمُک حدیث چھُ، ہاں؟ معنی الگ الگ تھٲیِو گۄڈٕ یاد۔ اللہ، اللہ۔ مَ، اے۔ مَ معنی کیٛاہ گوٚو؟ اچھا۔ اللہم، اے اللہ۔ باعد، دوری کر دے۔ باعد۔ اچھا، بین، درمیان۔ یا، اچھا، یہِ چھُ پتہٕ یہِ بینہ، پتہٕ یا چھُ، اَمیُک معنی گوٚو میرے۔ آ، یِکوَٹَے اگر باعد بینی، دوری کر دے میرے درمیان۔ و اور، بینہ درمیان۔ خطایا، خطایا گٔے گُناہ۔ اچھا، یا گٔے میرے۔ اچھا، و بین خطایای، اور میرے گناہوں کے۔ کما، کما گوٚو، اچھا، و بین خطایای، اچھا، اور میرے گناہوں کے درمیان۔ اچھا، کما جیسا کہ، کما کیا گوٚو؟ جیسا کہ۔ اچھا، باعدت، باعدت۔ یہِ چھُ تا آو۔ تاہن دوٚپ، یہِ گوٚو تو، یا تو نے۔ باعدت، تو نے دوری کی ہے۔ باعدت، اچھا، تو نے دوری۔ بین درمیان، بین درمیان، مشرق مشرق، و اور، مغرب مغرب۔ یہِ توٚر فِکرِ؟ یِم تۄہہِ یِم کرٛہِنۍ وٲڈ چھِ نا وٕچھان، یِم سٲری چھِ اَسہِ اُردوَس منٛز استعمال گژھان۔ بوٗزوا؟ پتہٕ کیٛاہ روٗز اَتہِ؟ پتہٕ روٗز اَتہِ یِم وۄزٕلۍ چھِ۔ وۄزٕلۍ چھِ 15%، کٔژ چھِ؟ ہُم چھِ 65%، یِم کرٛہِنۍ چھِ۔ یِم چھِ 65% أسۍ اُردوَس منٛز استعمال کران۔ پتہٕ چھِ 20% گرٛیٖن۔ یِم چھِ تِم، یِم زن کثرت سان استعمال چھِ گژھان عربِکس منٛز، قرآنس منٛز۔ نتیٖجتاً، ہُم چھِ 65% قرآنس منٛز، تِم چھِ أسۍ اُردوَس منٛز استعمال کران۔ پتہٕ روٗزۍ 15%، یہِ 20% سبز، تِم چھِ کثرت سان قرآنس منٛز استعمال گژھان۔ نتیٖجتاً کثرت سان استعمال گژھنہٕ کہِ وجہ سۭتۍ تِم چھِ پانے یاد گژھان۔ پتہٕ چھِ کُل 15% یِم أسۍ یاد چھِ تھاوان، تِم چھِ وۄزٕلۍ۔ اچھا، یہِ توٚر فِکرِ؟ اچھا، اَمہِ پتہٕ ینقی، ینقی، یہِ چھا وۄنۍ ایٚکٹِو کِنہٕ پیسِو؟ ایٚکٹِو چھا کِنہٕ پیسِو؟ پیسِو چھا؟ گۄڈٕنِکِس پیج لاسٹہٕ برونٛٹھ یُس حرف تَتھ آسہِ زبر۔ ینقی۔ آ۔ صاف کیا جاتا ہے یا کیا جائے گا۔ یِہوٚے معنی نیرِ۔ ییٚتنَس کَرہوس وۄنۍ کیا جاتا ہے۔ ینقی، اچھا، ینقی صاف کیا جاتا ہے، صاف کیا، یہِ کیا جاتا ہے کَتھ درٛاو میٖنِنٛگ؟ یہِ کَتھ درٛاو؟ أتھۍ اَتھ پیشَس تہٕ زبرِ۔ ہاں۔ الثوب، ثوب میٖنٕز کپڑا۔ الابیض، ابیض میٖنٕز سفید۔ من گوٚو سے۔ الدنس، دنس گوٚو میل کُچیل۔ اچھا۔ اچھا، ینقی الثوب الابیض من الدنس۔ اللہم، اللہ، اللہ۔ ما اے، اغسل۔ اگر الگ کٔرِتھ، تیٚلہِ چھُ اصلس منٛز وٲڈ یہِ اغسل۔ تو دھو، یا دھو دے، یا تو دھو۔ دھو دے خطایا، گناہوں کو، یا خطایا، گناہوں کو، یا میرے۔ اچھا، اللہم اغسل، اگر وۄنۍ یَلہٕ یِکوَٹَے پَرو، تیٚلہِ پَرو نہٕ الف کینٛہہ۔ اللہم اغسل پَرو تیٚلہِ۔ اغسل خطایا۔ اے اللہ، دھو دے میرے گناہوں کو۔ بالماء، بِ گوٚو سے، ماء گوٚو پانی، و گوٚو اور، ثلج گوٚو برف، و گوٚو اور۔ اچھا، برد گوٚو اولے، یعنی ڈونٛٹھ۔ ہاں۔ اچھا۔ اولوں سے۔ اچھا۔ وۄنۍ وٕچھ تو بیٚیہِ گۄڈٕنِکی پٮ۪ٹھ اَتھ معنی۔ اللہم، اے اللہ، باعد بینی، دوری کر دے، باعد، دوری کر دے، بینی، میرے درمیان، و بین خطایای، اور میرے گناہوں کے درمیان۔ کما، جیسا کہ، باعدت، تو نے دوری کی ہے۔ یہ تو نے کتھ درٛاو معنی؟ تا زبر تہس۔ اچھا، باعدت، تو نے دوری کی ہے، بین المشرق، مشرق کے درمیان، والمغرب، بین المشرق والمغرب، مشرق اور مغرب کے درمیان۔ اچھا، اللہم، اے اللہ، نقنی، نقی، صاف کر دے، نقی، ہاں، نی، مجھے۔ اچھا، اللہم، اے اللہ، نقنی من الخطایا، من الخطایا، نقنی، مجھے پاک صاف کر دے۔ اچھا، خطایای، گناہوں سے، کما ینقی الثوب الابیض، جیسا کہ صاف کیا جاتا ہے سفید کپڑا، من الدنس، میل کچیل سے۔ اللہم اغسل، اے اللہ دھو دے، خطایای، میرے گناہوں کو، بالماء، پانی سے، والثلج والبرد، اور برف اور اولوں سے۔ تو پھر، ہاں۔ أسۍ پَکو کَنٹِنیوٗ۔ مےٚ باسان أسۍ کَرو کَنٹِنیوٗ۔ وٲرِش کَرو أسۍ یِہوٚے ووت نہ، سیٖریَسلی۔ أسۍ پَکو وٲرِش یِہوٚے ووت آز، تاکہِ ہُمَن تہِ گژھِ نہٕ تِتھ کٲٹھۍ مِس، اور تُہۍ تہِ یی پٔتِم ہَن۔ اچھا، اَمہِ پَتہٕ چھُ بیٚیہِ ترٛٮ۪ن نِشٲنِیَن مُتعلِق، یَتھ منٛز جسٹ سِمبلز یاد تھاونہِ، نِشٲنی یاد تھاونہِ، علامژٕ یاد تھاونہِ، بس تَمہِ وِزِ۔ سُہ چھُ واو، واو ساکن تہٕ الف، واو پتہٕ الف۔ یہِ چھِ اکھ نِشٲنی۔ بیٚیہِ چھُ واو، واو ساکن تہٕ بیٚیہِ چھُ نوٗن زبر نا۔ واو نوٗن زبر۔ اچھا۔ یِتھے کٔنۍ بیٚیہِ یا نوٗن، واو نوٗن تہٕ یا نوٗن۔ یا ہس سکوٗن، نوٗن زبر۔ یِم چھِ ترٛےٚ نِشٲنی۔ واو الف، واو نوٗن تہٕ یا نوٗن، نوٗن زبر۔ یِم ترٛٮ۪نوَے نِشٲنی، گۄڈٕنیُک اکھ چیٖز، یِم ترٛٮ۪نوَے نِشٲنی چھِ کَتھ یِوان مُذکرس لاسٹس، یُس مُذکر۔ یَتھ وٲڈس یِم لاسٹس آسہِ، سُہ کیٛاہ آسہِ؟ مُذکر۔ نمبر 2، یَتھ وٲڈس یِم لاسٹس آسہِ، سُہ آسہِ جمع۔ اکھ آسہِ۔ یَتھ وٲڈس یہِ لاسٹس آسہِ، سُہ آسہِ جمع، بیٚیہِ آسہِ مُذکر۔ That means, ییٚلہِ یِم نِشٲنی آسن لاسٹس، سُہ آسہِ نہٕ مؤنث کینٛہہ، سُہ آسہِ نہٕ واحد کینٛہہ۔ سُہ آسہِ نہٕ تثنیہ کینٛہہ۔ اچھا، سُہ آسہِ جمع تہٕ مُذکر۔ بیٛاکھ اکھ چیٖز، یِمو منٛز یُس زن لاسٹس، یُس زن واو تہٕ الف چھُ، واو تہٕ الف یُس زن چھُ گۄڈٕ، عام طور چھُ یِوان یہِ صرف فعلس لاسٹس، واو تہٕ الف۔ گوٚو اَمہِ سۭتۍ توٚر اَسہِ فِکرِ، اکھ آسہِ سُہ جمع، بیٚیہِ آسہِ مُذکر، بیٚیہِ آسہِ سُہ عام طور فعل۔ تَتھ برعکس یا نوٗن لاسٹس یُس زن چھُ، یا نوٗن، نوٗن زبر، سُہ چھُ عام طور آسان صرف اسمس۔ عام طور اسمس۔ گوٚو تَمہِ سۭتۍ تَرِ بیٛاکھ اکھ نِشٲنی فِکرِ، چیٖز فِکرِ کہِ سُہ آسہِ اسم۔ تَتھ برعکس مٔنٛزِم اکھ یُس زن چھُ واو تہٕ نوٗن، یہِ چھُ دۄنوٕنی منٛز آسان۔ یہِ ہیٚکہِ اسم تہِ ٲسِتھ یا فعل۔ یہِ گوٚو کلیئر؟ پٔکۍتو وۄنۍ گۄڈٕنیُک اکھ نِشٲنی۔ واو تہٕ الف، واوس سکوٗن۔ یہِ نِشٲنی چھِ عام طور کتھ لاسٹس یِوان؟ یُس زن مےٚ وُنۍ تہِ دوٚپ، فعلس لاسٹس۔ اور امیُک ترجمہٕ چھِ أسۍ سب کران۔ یا اگر نہٕ کُنہِ جایہِ سب کرو ترجمہٕ تہِ کینٛہہ، تتہِ نَس سمجھنٕے یوت یہِ چھُ جمع۔ یہِ توٚر فِکرِ؟ مثال کے طور، آمنوا، وہ سب ایمان لائے، وہ سب ایمان لائے۔ قالوا، ان سب نے کہا۔ اطیعوا، تم سب اطاعت کرو۔ کفروا، ان سب نے کفر کیا۔ جاہدوا، تم سب جہاد کرو۔ اعلموا، تم سب جان لو۔ عملوا، ان سب نے عمل کیا۔ دخلوا، وہ سب داخل ہوئے۔ اعبدوا، تم سب عبادت کرو۔ خرجوا، وہ سب نکلے۔ یِمن سارنٕے وٲڈن آو لاسٹس واو تہٕ الف، اس لیے درٛاو یِمن سارنٕے میٖنِنگ سب۔ تِکیازِ یِم چھِ سٲری جمع، نمبر 1، بیٚیہِ چھِ سٲری مُذکر، نمبر 2۔ اور نمبر 3، بیٚیہِ چھِ عام طور یِم کتھ لاسٹس؟ فعلس۔ کتھ آسان لاسٹس؟ اور فعلو منٛز تہِ کتھ فعلس عام طور یاد تھاوُن چھُ؟ عام طور چھِ آسان یِم لاسٹس فعلِ ماضی یا پاسٹ ٹینسس، نتہٕ چھِ آسان پازِٹِو امپیریٹِو تہٕ نیگیٹِو امپیریٹِوس لاسٹس۔ یعنی فعلِ امر یتھ منٛز کانٛہہ کٲم کرنُک حُکم یی دِنہٕ یا کانٛہہ کٲم کرنہٕ نِش رُکاونہٕ یی۔ اچھا، یعنی نہی، فعلِ نہی۔ مثال کے طور، آمنوا، وہ سب ایمان لائے، انہوں نے لایا پاسٹ میں۔ قالوا، ان سب نے کہا پاسٹ میں۔ اطیعوا، تم سب اطاعت کرو، حکم۔ کیا؟ یِتھے کٔنۍ چھُ باقٕے۔ یہِ گوٚو کلیئر؟ دوٚیِم نِشٲنی، واو تہٕ نوٗن۔ واو تہٕ نوٗن دوٚپ اَسہِ آلریڈی، یہِ تہِ چھُ، یہِ لاسٹس یی واو نوٗن، نوٗنس زبر، سُہ آسہِ نمبر 1، نمبر 1 آسہِ سُہ جمع، نمبر 2 مُذکر، نمبر 3 سُہ ہیٚکہِ اسم تہِ ٲسِتھ، فعل تہِ ٲسِتھ۔ That means یہِ چھُ واو نوٗن لاسٹس، اسمس تہِ ہٮ۪کان ٲسِتھ لاسٹس، فعلس تہِ۔ اور یُس یہِ نوٗن چھُ البتہ، اتھ نوٗنس کیٛاہ گژھِ آسُن ہمیشہِ؟ آ، مثال کے طور پر وٕچھتو، مسلمون، اسلام لانے والے سب، منافقون، منافقت کرنے والے سب، آمرون، حکم دینے والے سب، ینفقون، وہ سب خرچ کرتے ہیں، یعلمون، وہ سب جانتے ہیں، یکذبون، وہ سب جھوٹ بولتے ہیں، تکتمون، تم سب چھپاتے ہو، کافرون، کفر کرنے والے سب مرد، قانتون، فرمانبرداری کرنے والے سب مرد، ظالمون، ظلم کرنے والے سب مرد، یؤمنون، وہ سب ایمان لاتے ہیں۔ تشکرون، تم سب شکر ادا کرتے ہو۔ یقتلون، وہ سب قتل کرتے ہیں۔ یظلمون، وہ سب ظلم کرتے ہیں۔ یِمن سارنٕے گۄڈٕ لاسٹس یہِ واو نوٗن، نوٗنس زبر، اس لیے یِم سٲری چھِ نمبر 1 جمع، نمبر 2 مذکر۔ ییٚلہِ جمع چھِ تیٚلہِ سب میٖنِنٛگ بیٚیہِ یِمن عام طور لیکھان أسۍ۔ اور بیٚیہِ یا ہیٚکن یِم اسم ٲسِتھ، نتہٕ ہیٚکن فعل ٲسِتھ۔ مثال کے طور مسلمون آو، یہِ کیٛاہ چھُ؟ اسلام لانے والے سب مرد، یہِ چھُ اسم۔ منافقون، یہِ کیٛاہ چھُ؟ اسم۔ عامرون اسم۔ ینفقون کیٛاہ چھُ؟ فعل۔ اَمہِ سۭتۍ ہُہ تہِ ترٛٲیتو، یا آو نا گۄڈٕنیتھ۔ یہِ توٚر فِکرِ؟ اچھا، وۄنۍ چھا ایٚکٹِو کِنہٕ پیسِو؟ ینفقون چھا ایٚکٹِو کِنہٕ پیسِو؟ یہِ چھُ ایٚکٹِو۔ نِشٲنی، تۄہہِ مہ وٕچھِو میٖنِنٛگ یا باقٕے چیٖز۔ یہِ چھُ یہِ حظ یہِ پیسِو۔ ایٚکٹِو چھُ۔ گۄڈٕنِکِس چھِ پیش، بے شک ٹھیٖک، مگر لاسٹ برونٛٹھ یُس حرف چھُ، تَتھ چھا زبر؟ مگر ییٚمہِ ساتہٕ أسۍ یہِ لاسٹ برونٛٹھ حرف چھِ أسۍ وَنان، اَتہِ نَس ہُم لاسٹَس یِمَس ایڈ کٔرۍ نا واو تہٕ نوٗن، یہِ یِیَن نہٕ لاسٹٕچ کنسِڈر کرنہٕ کینٛہہ۔ یُس اصلی وٲڈ چھُ، اصلی چھُ کافَس تام۔ کافَس تام کیٛاہ چھُ؟ کافَس برونٛٹھ یُس حرف چھُ، تَتھ چھِ زیر، تَتھ کیٛاہ گٔژھ آسٕنۍ؟ زبر پیسِوَس منٛز۔ زیر گٔژھ آسٕنۍ پاسٹ، اگر سُہ پاسٹ آسہِ۔ یہِ چھُ پریزنٹ فیوٗچر۔ اچھا۔ یہِ توٚر فِکرِ؟ یعلمون تہِ چھُ کیٛاہ؟ فعل۔ گوٚو فعلس تہِ ہیٚکہِ لاسٹس واو تہٕ نوٗن۔ گوٚو کلیئر یہِ؟ یِتھَے کٔنۍ چھِ بیٛاکھ نِشٲنی یا تہٕ نوٗن، نوٗنس زبر۔ یہِ نِشٲنی چھِ اسمن لاسٹس یِوان۔ یا تہٕ نوٗن، نوٗنس زبر۔ ییٚلہِ آسہِ کُنہِ وٲڈس لاسٹس، سُہ تہِ آسہِ جمع، بیٚیہِ آسہِ، ییٚلہِ جمع، تیٚلہِ نیرِ میٖنِنٛگ تتھ سب، بیٚیہِ آسہِ مذکر۔ بیٚیہِ چھُ یہِ اسمن لاسٹس یِوان۔ مثال کے طور، مسلمین، سب اسلام لانے والے، خالدین، سب ہمیشہ رہنے والے، شاکرین، سب شکر ادا کرنے والے، مشرکین، سب شرک کرنے والے، ظالمین، سب ظلم کرنے والے، کافرین، سب کفر کرنے والے، الصابرین، سب صبر کرنے والے، ساجدین، سب سجدہ کرنے والے، راکعین، سب رکوع کرنے والے، متقین، اچھا، سب تقوی اختیار کرنے۔ یہِ چھُ، تُہۍ ہیٚکِو سارنٕے وٲڈن تہِ الف لام ایڈ کٔرِتھ گۄڈٕ۔ الف لام چھُ خاص بناونہٕ خٲطرٕ۔ اچھا، تُہۍ ہیٚکِو سارنٕے، یِم چھِ الف لام بغٲر ییٚلہِ چھِ یِم، تیٚلہِ چھِ یِم مثال کے طور پر عام۔ وۄنۍ ییٚلہِ الف لام انہوکھ، تیٚلہِ بنے یِم خاص۔ تیٚلہِ بنے یِم۔ نہ، نہ۔ ایکچُولی یہِ آسہِ قرآنس منٛز کُنہِ جایہِ استعمال گوٚمُت یِتھَے کٲٹھۍ الف لام کہِ سۭتۍ، تَمہِ موٗجوٗب۔ مےٚ دوٚپ، یِم چھِ سٲری قرآنٕکی یوت الفاظ۔ یہِ گوٚو کلیئر اوٚتام؟ ترجمہ نمازس منٛز سورہ فاتحہ وٕچھتو۔ اعوذ باللہ من الشیطان الرجیم۔ اعوذ، یہِ چھُ آو، اَمیُک مطلب کیٛاہ گوٚو؟ میں۔ اچھا، اعوذ، پناہ مانگتا ہوں، پناہ میں آتا ہوں، پناہ چاہتا ہوں۔ اعوذ، میں پناہ میں آتا ہوں۔ بِہُک معنی گوٚو کہِ۔ اچھا، باللہ، اللہ کی۔ من گوٚو سے۔ الشیطان الرجیم، شیطان گوٚو شیطان، رجیم گوٚو مردود۔ اعوذ باللہ من الشیطان الرجیم، میں پناہ میں آتا ہوں اللہ کی شیطان مردود کے شر سے مراد۔ شیطان مردود سے یعنی تٔمۍ سٕنٛدِ شر نِش۔ یہِ توٚر فِکرِ؟ اعوذ، میں پناہ میں آتا ہوں یا میں پناہ میں آتی ہوں، یا میں پناہ مانگتا ہوں، میں پناہ مانگتی ہوں، میں پناہ چاہتا ہوں، میں پناہ چاہتی ہوں۔ باللہ، اللہ کی، من الشیطان، شیطان سے، الرجیم، جو مردود ہے، یا شیطان الرجیم، شیطان مردود سے۔ بسم اللہ الرحمن الرحیم۔ بِ گوٚو سے یا ساتھ، اللہ، اللہ کے نام، اللہ کے نام۔ بسم اللہ، اللہ کے نام سے، یعنی مراد شروع کرتا ہوں۔ الرحمن، نہایت مہربان، یعنی جو نہایت مہربان ہے۔ بِ یُس زن چھُ عربیَس منٛز، اچھا، اتھ چھِ نو میٖنِنٛگ عربیَس منٛز۔ کٔژ میٖنِنٛگ؟ یہِ چھُ نون فنکشنن خٲطرٕ استعمال گژھان۔ وۄنۍ تِمو نون فنکشنن منٛز، تِمن نون فنکشنن ہُنٛد میٖنِنٛگ ہیٚکہِ أکِس جایہِ اکھ ٲسِتھ، بیٚیہِ جایہِ بیٛاکھ، بیٚیہِ جایہِ بیٛاکھ۔ نمبر 1۔ نمبر 2، پتہٕ اردوٗوَس منٛز چھُ اَمہِ خٲطرٕ أکِس جایہِ اکھ وٲڈ گژھان استعمال، بیٚیِس جایہِ بیٛاکھ وٲڈ گژھان استعمال۔ یہِ توٚر فِکرِ؟ مثال یہِ، باللہ، آمنت باللہ۔ کیٛاہ گوٚو اَتہِ بحثٕے تَتھ؟ اللہ پر درٛاو اَتہِ۔ ییٚتنَس کیٛاہ درٛاو ہۄتھ؟ سے۔ ییٚتنَس کیٛاہ درٛاو؟ کی۔ یہِ توٚر فِکرِ؟ وۄنۍ چھِ أسۍ عام طور تھاوان اَتھ اردوٗوَس منٛز یاد مشہوٗر کینٛہہ ناو، مشہوٗر۔ یہِ چھُ البتہ اصلس منٛز عربِکس منٛز وٕچھِنۍ یہِ کتھ کتھ میٖنِنٛگ خٲطرٕ چھُ استعمال گژھان۔ تتنس یی سُہ تٔتھۍ میٖنِنٛگ خٲطرٕ استعمال سُہ کرنہٕ۔ اور پتہٕ تتھ خٲطرٕ اگر أسۍ اردوٗ زبانہِ منٛز ترجمہٕ تتھ کرو، اردوٗ زبانہِ منٛز یُس وٲڈ تمہِ خٲطرٕ استعمال آسہِ گژھان، سُہ کرو استعمال۔ مثال کے طور اتھ چھُ الصاق، اکھ معنی چھُ الصاق خٲطرٕ چھُ استعمال گژھان۔ یعنی با یُس زن حرفِ جار چھُ، یہِ چھُ گژھان الصاق کہِ میٖنِنٛگ خٲطرٕ استعمال۔ الصاق گوٚو رلاوُن۔ ییٚتنس تہِ رلاونُک میٖنِنٛگ آسہِ اردوٗ خٲطرٕ، رلاونُک میٖنِنٛگ کُس تہِ وٲڈ دیٖتن، سُہ ہٮ۪کو امیُک ترجمہٕ اتھ بِہس کٔرِتھ تتنس، ییٚتنس یہِ الصاق۔ الصاق گوٚو مِلانا، چاہے مِلاوُن چھُ حقیٖقی کانٛہہ چیٖز یا صرف حُکمی۔ حقیٖقتس منٛز کانٛہہ چیٖز رلاوُن پانہٕ ؤنۍ، یا حقیٖقتس منٛز نہٕ کینٛہہ، معنی کہِ اعتبار کانٛہہ چیٖز رلاوُن آسہِ۔ تہٕ سُہ رلاونُک میٖنِنٛگ خٲطرٕ یُس تہِ آسہِ اردوٗوَس منٛز استعمال وٲڈ گژھِ، سُہ ہٮ۪کو نہٕ استعمال اَتہِ نَس کٔرِتھ۔ یِتھَے کٔنۍ چھُ یہِ استعانت خٲطرٕ، مدتہٕ خٲطرٕ استعمال گژھان یہِ وٲڈ، یہِ با استعمال۔ گوٚو مدتہٕ خٲطرٕ یُس اَسہِ استعمال، سُہ ہٮ۪کو نہٕ أسۍ استعمال کٔرِتھ اَتھ خٲطرٕ۔ یِتھَے کٔنۍ یِہوٚے با چھُ اَمہِ بغٲر یِتھَے کٔنۍ گژھان استعمال، کیٛاہ، بدلہٕ خٲطرٕ، عوض، بدلہٕ، مُقابلہ خٲطرٕ۔ یعنی وَنُن یہِ چیٖز کہِ مثال کے طور پر، مثال، اشتریت هذا القلم، اشتریت القلم بدرهم، بدرهم، میں نے یہ قلم بدرهم، 1 درہم کے بدلے میں خریدا، بدلے۔ ییٚتہِ نَس کیٛاہ درٛاو اَسہِ؟ اَتہِ نَس تہِ گوٚو نَتہٕ یِہوٚے با استعمال۔ مگر اَتہِ نَس کیٛاہ درٛاو تَتھ؟ بدلہٕ یا عوض۔ اچھا۔ اچھا۔ الحمد۔ اچھا، الحمد سب تعریف۔ ہاں؟ اچھا، للہ اللہ کے لیے ہے۔ رب العالمین، ہاں؟ تمام عالمینس آو نا یا نون لاسٹس۔ اتھ مےٚ تیٚلہِ کیٛاہ آسہِ وۄنۍ؟ نمبر آسہِ، نمبر 1 جمع، نمبر 2 مذکر، نمبر 3 اتھ نیرِ میٖنِنٛگ سب، سب یا سب یا تمامُک معنی یُس دی، سب چھُ استعمال گژھان تَمہِ خٲطرٕ عام طور، یا تمامٕے چھُ استعمال۔ یہِ دوٚپ اَمے موٗجوٗب تمام۔ اچھا، تمام جہانوں کا رب، رب العالمین، تمام جہانوں کا رب، یعنی جو تمام جہانوں کا رب ہے، سب تعریفیں اللہ کے لیے ہے جو تمام جہانوں کا رب ہے۔ الرحمن الرحیم، نہایت مہربان، بہت رحم کرنے والا۔ مالک یوم الدین، اچھا، روز جزا کا مالک ہے۔ ایاک، صرف تیری ہی۔ نعبد، نعبد، نون آو نا گۄڈٕ، ہاں، ہم عبادت کرتے ہیں۔ یہِ توٚر فِکرِ؟ و اور، ایاک، صرف تجھ سے ہی، نستعین، ہم مدد مانگتے ہیں۔ کلیئر گوٚوا؟ کنفیوژن ما روٗز؟ اچھا، مےٚ دوٚپ تۄہہِ گژھِوٕ کنفیوژن اَتہِ نَس تہٕ اَتہِ نَس گوٚو نہٕ تۄہہِ کینٛہہ۔ تُہۍ دٔپِو ہوٚتہِ نَس تہِ آو ایاک ہَس معنی صرف تیرے ہی، ییٚتہِ نَس آو ایاک ہَس معنی صرف تجھ سے ہی۔ ایکچُؤلی یُس یہِ ایاک چھُ، یہِ چھُ پروناوُن۔ کیٛاہ چھُ یہِ؟ پروناوُن۔ اَمیُک، یہِ چھُ pronoun, second person pronoun. Second person detached pronoun چھُ۔ کیٛاہ چھُ؟ Second person objective detached pronoun. Second person. گوٚو کلیئر؟ اچھا، بیٚیہِ مذکر خٲطرٕ استعمال گژھان، یعنی یہِ چھُ مسکولین۔ نمبر 2، نمبر 3 سنگیولر، نمبر 3 سنگیولر۔ اور نمبر 4 سیکنڈ پرسن مذکر سنگیولر اور بیٚیہِ ڈِٹیچڈ۔ یعنی یہِ چھُ یِوان تنہا لیکھنہٕ۔ کینٛہہ پروناوُن چھِ عربِکس منٛز کینٛژن وٲڈن سۭتۍ یِوان لیکھنہٕ۔ مثال کے ربہ۔ یُس یہِ ہو چھُ، یہِ تہِ کیٛاہ چھُ؟ پروناوُن۔ مگر یہِ آو کُنہِ وٲڈس سۭتۍ لیکھنہٕ۔ یہِ چھُ، مگر تتھ برعکس یہِ آو نہٕ لیکھنہٕ، یہِ آو الگ لیکھنہٕ۔ اس لیے ڈِٹیچڈ پروناوُن۔ یِمن چھِ دپان ضمیٖرِ منفصل۔ منفصل گوٚو علیحدٕ۔ ہُم گٔے متصل، یِم یِکوَٹَے یِن، اٹیچ۔ اچھا، یہِ گوٚو ڈِٹیچڈ پروناوُن۔ اچھا، بیٚیہِ بیٛاکھ اکھ چھُ۔ یہِ کیٛاہ چھُ؟ ڈِٹیچڈ پروناوُن۔ کمہِ خٲطرٕ؟ سیکنڈ پرسن خٲطرٕ، سنگیولر خٲطرٕ، میل خٲطرٕ، میل خٲطرٕ۔ یہِ گوٚو اوٚتام کلیئر؟ آ۔ اصلس منٛز اوس یہِ سینٹینس یِتھ، یہِ اوس جملہٕ یِتھ کٔنۍ، نعبدک۔ کیٛاہ اوس یہِ؟ نعبدک، ہم عبادت کرتے آپ کی۔ مگر وۄنۍ یُس یہِ ک اوس لاسٹس، نعبدک ہس منٛز اوس امکان یہِ کہِ أسۍ چھِ چٲنۍ عبادت کران۔ أسۍ چھِ مثال کے طور پر أسۍ دپو کٲنٛسہِ، أسۍ چھِ چون مانان۔ کیٛاہ تمیُک مطلب گوٚو یہِ چھُنہٕ بیٚیہِ کٲنٛسہِ ہُنٛد مانان، یہِ چھُ صرف أمۍ سُنٛدُے یوت مانان؟ نہ، یہِ چھُنہٕ ضروٗری کینٛہہ۔ یہِ ہیٚکہِ مُمکِن یہِ تہِ ٲسِتھ کہِ أمۍ سُنٛد تہِ چھُ مانان، بیٚیہِ سُنٛد تہِ چھُ مانان، بیٚیہِ سُنٛد تہِ چھُ مانان۔ تِتھَے کٔنۍ اگر اَتہِ نَس آسہِ ہا نعبدک، تمیُک مطلب گوٚو میں آپ کی عبادت کرتا ہوں، کسی اور کی بھی کرتا ہوں، کسی اور کی بھی کرتا ہوں۔ مگر ییٚلہِ وۄنۍ أتھۍ حصر آسہِ پٲدٕ کرُن، حصر میٖنٕز تاکیٖد آسہِ پٲدٕ کرٕنۍ، ایمفیسس آسہِ پٲدٕ کرُن، تیٚلہِ چھُ عربِکس منٛز چھُ اصوٗل یہِ کہِ یتھ چیٖزس تاکیٖد آسہِ پٲدٕ کرٕنۍ، سُہ چیٖز أنِو تیوٗتاہ برونٛٹھ گۄڈٕنیتھ۔ اس لیے یہِ چھُ آبجیکٹِو، یہِ چھُ آبجیکٹِو پروناوُن۔ That means یُس عبادت چھِ کرٕنۍ کٔمۍ سٕنٛز؟ ایاک سٕنٛز۔ یہِ ایاک کٔمِس کُن اِشارٕ؟ اللہ تعالیٰ ہس کُن۔ کٔمِس کُن؟ اللہ تعالیٰ۔ چوٗنٛکہِ یہِ اوس اصلس منٛز امہِ پتہٕ، مگر یہِ آو وۄنۍ اننہٕ برونٛٹھ۔ امہِ موٗجوٗب تاکہِ تاکیٖد پٲدٕ کرنہٕ خٲطرٕ۔ ایاک نعبدُک معنی گوٚو وۄنۍ، اچھا، ہم صرف تیری ہی عبادت کرتے ہیں، یعنی کسی اور کی اب گنجائش نہیں۔ یِتھے کٔنۍ و ایاک نستعین، یہِ اوس اصل نستعینک، ہم آپ سے مدد چاہتے ہیں، یعنی کسی اور سے بھی مدد چاہتے، کسی اور سے بھی مدد چاہتے۔ اچھا، وۄنۍ ییٚلہِ ووٚن، یہِ چھِ کا اوٚن وۄنۍ الگ کٔرِتھ، یہِ بنیو وۄنۍ و ایاک، ایاک۔ وۄنۍ گوٚو صرف تجھ ہی سے مدد چاہتے ہیں، چونکہ چھُ یہِ اصلس منٛز پروناوُن۔ اتھ پروناونس منٛز چھُ ڈِٹیچڈ پروناوُن، نمبر آف ڈِٹیچڈ، یہِ چھُ پروناوُن ڈِٹیچڈ، مسکیولن، سنگیولر، بیٚیہِ چھُ آبجیکٹِو پروناوُن۔ یِم چیٖز ؤنۍ مےٚ، یِم گژھِ آسٕنۍ تتھ منٛز۔ پتہٕ اردو خٲطرٕ، اردو میٖنِنگ رلاونہٕ خٲطرٕ یا انگلش میٖنِنگ رلاونہٕ خٲطرٕ کُنہِ جایہِ یِنس الگ کینٛہہ وٲڈٕس، کُنہِ جایہِ یِنس بیٚیہِ کینٛہہ الگ۔ مگر یِم چیٖز گژھِ، یِم مےٚ یِم فنکشن، یعنی کمہِ خٲطرٕ چھُ یہِ استعمال گژھان، تِم گژھِ آسٕنۍ موٗجوٗد۔ یہِ توٚر فِکرِ؟ وۄنۍ چھُ ہوٚتنَس عبادت کرٕنۍ، تتنَس کوٚر صرف تیری ہی، تتھ رلاونہٕ موٗجوٗب، تتھ سۭتۍ رلنہٕ موٗجوٗب۔ مگر تتنَس تہِ یۄس تاکیٖد مقصد اوس، سُہ آیہِ تتنَس تہِ، ییٚتنَس تہِ یۄس تاکیٖد مقصد، سُہ آیہِ ییٚتنَس تہِ۔ ییٚتنَس اوس مدتس سۭتۍ رلنہٕ خٲطرٕ صرف تجھ سے ہی۔ یہِ توٚر فِکرِ؟ اہدنا، اچھا، و اور ایاک صرف تجھ سے ہی، نستعین، ہم، نستعین ہم مدد مانگتے ہیں، اہدنا، اچھا، نا، نا گوٚو ہمیں، اہدنا ہمیں، اہد ہدایت دے، نا ہمیں، الصراط راستہ، المستقیم سیدھا، یا الصراط المستقیم سیدھے راستے کی۔ اہدنا الصراط المستقیم۔ اچھا، یِتھے کٔنۍ صراط راستہ، الذین ان لوگوں کا جو، انعمت تو نے انعام کیا۔ ہاں؟ تا ہسا آو میٖنِنگ تو نے۔ یہِ توٚر فِکرِ؟ ہاں، یہِ چھُ فعل۔ اچھا، علی، علی گوٚو پر۔ ہم اُن، ہم گوٚو اُن۔ ییٚتنَس یہِ ہم چھُنہ، یہِ چھُ ضمیٖر، پروناوُن، مگر یہِ چھُ اٹیچڈ۔ یہِ توٚر فِکرِ؟ علیہم۔ غیر، غیر گوٚو نہ، غیرِ نہ، یا سوا۔ غیرِ نہ۔ اچھا، المغضوب غضب کیا گیا۔ مغضوب، مغضوب غضب کیا گیا۔ علی، علی گوٚو پر۔ ہم اُن۔ و اور۔ لا نہیں۔ لا نہیں یا نہ۔ ضالین، ضالین، ضالینس تہِ آو لاسٹس یا تہٕ نوٗن، نوٗنس زبر، آوا؟ گوٚو سب درٛاو میٖنِنگ تَمہِ موٗجوٗب۔ اچھا، اچھا، ولا الضالین اور نہ ہی وہ سب گمراہ ہونے والے ہیں یا گمراہ ہیں۔ وٕچھ تو ترجمہٕ گۄڈٕنِکی پٲٹھۍ۔ اعوذ باللہ من الشیطان الرجیم، میں پناہ میں آتا ہوں اللہ کی شیطان مردود کے شر سے۔ یا اعوذ، میں پناہ میں آتا ہوں باللہ، اللہ کی، من الشیطان الرجیم، شیطان مردود سے۔ بسم اللہ، اللہ کے نام سے، الرحمن الرحیم، جو بہت مہربان، بہت رحم کرنے والا ہے۔ الحمدللہ، سب تعریف اللہ کے لیے ہے، رب العالمین، تمام جہانوں کا رب۔ اچھا، یا تمام جہانوں کے رب، رب یا پروردگار کے لیے سبھی تعریفیں۔ الرحمن الرحیم، نہایت مہربان، نہایت بہت رحم کرنے والا۔ مالک یوم الدین، مالک روز جزا کا مالک، مالک ہے۔ اچھا، یوم الدین، یوم دن، الدین بدلہ، جزا۔ یوم الدین، مالک یوم الدین، روز جزا کا مالک ہے، قیامت کے دن کا مالک ہے۔ ایاک، صرف تیری ہی، نعبد، ہم عبادت کرتے ہیں، و ایاک، اور صرف تجھ سے ہی، نستعین، ہم مدد مانگتے ہیں۔ اہدنا، ہدایت دے ہمیں، اہدنا، ہدایت دے ہمیں، صراط المستقیم، سیدھے راستے کی، صراط الذین، راستہ ان لوگوں کا جو، اچھا، انعمت علیہم، کہ تو نے انعام کیا ان پر، غیر المغضوب، اچھا، نہ ان پر غضب کیا گیا، ولا علیہم، ان پر، ولا الضالین، اور نہ ہی وہ سب گمراہ ہونے والے ہیں یا گمراہ ہوئے۔ گمراہ، یہِ گوٚو کلیئر اوٚتام؟ اَمہِ پتہٕ پکو برونٛٹھ کُن۔ اَتھ پَرو بیٚیہِ تہِ، اَتھ پَتہٕ پَرو۔ پتہٕ کرو عادت تہِ۔ چلو۔ اچھا، اَمہِ پتہٕ چھُ بیٛاکھ اکھ چیٖز، سُہ گوٚو یہِ تا تہٕ گول تا تہٕ بیٚیہِ الف تا۔ گول تا تہٕ بیٚیہِ الف تا۔ اگر کُنہِ وٲڈس لاسٹس گول تا آسہِ یا الف تہٕ تا آسہِ، یہِ دوٚپ اَسہِ گۄڈٕنیتھٕے، سُہ آسہِ تیٚلہِ اسم، فعل نہٕ کینٛہہ، حرف نہٕ کینٛہہ۔ نمبر اکھ۔ نمبر زٕ، بیٚیہِ یُس یہِ، ییٚمہِ ساتہٕ وۄنۍ گول تا یا الف تا لاسٹس أکِس وٲڈس آسہِ، سُہ آسہِ بیٚیہِ مؤنث، عام طور مؤنث۔ بیٚیہِ بیٛاکھ، البتہ اگر گول تا آسہِ، تیٚلہِ آسہِ یہِ واحد، اگر الف تا آسہِ لاسٹس، سُہ آسہِ جمع۔ یہِ توٚر فِکرِ؟ آ۔ تہٕ عام طور چھُنہٕ یِمن ترجمہٕ یِوان الگ کرنہٕ، سمجھن وول چھُ یِم چیٖز تتھ یِوان تہٕ بس۔ گول تا اگر آسہِ، مثال کے طور پر مسلمۃ، یعنی اسلام لانے والی، یعنی ایک۔ قریۃ، بستی۔ یِمن یہِ گول تا لاسٹس، یِم چھِ عربی گژھان مؤنث۔ اس لیے امہِ سۭتۍ ترِ اَسہِ یِہُنٛد جنڈر تہِ فِکرِ۔ پتہٕ اگر استعمال آسن کرٕنۍ، تمی آیہِ چھِ یِوان۔ الحیات، زندگی، شجرۃ، درخت، ضلالۃ، گمراہی، کافرۃ، کفر کرنے والی۔ اچھا، توبۃ، توبہ، عداوۃ، دشمنی، امۃ، امت، آخرۃ، آخرت، طائفۃ، گروہ، جماعت، جنۃ، باغ، رحمۃ، رحمت، قلیلۃ، تھوڑی، امرأۃ، عورت، آیۃ، نشانی، مطہرۃ، پاکیزہ، نعمۃ، نعمت۔ آ، یِم چھِ عربِکس منٛز زیادٕ۔ یتھ زبانہِ منٛز، ییٚمہِ زبانہِ ہٕنٛز کتھ آسو أسۍ کران، تٔتھۍ زبانہِ منٛز چھِ آسان۔ یہِ چھُنہٕ ضروٗری کینٛہہ بیٚیہِ زبانہِ منٛز تہِ آسہِ۔ بے شک۔ مثال کے طور پر، عربِکس منٛز چھُ شمسٌ، یہِ چھُ مؤنث، انگلشس منٛز چھُ مذکر۔ عربِکس منٛز چھُ قمرٌ مذکر، اردوس منٛز چھُ مؤنث، انگلشس منٛز چھُ مؤنث۔ یہِ چھُ یتھ زبٲنۍ منٛز۔ امی موٗجوٗب ٹرانسلیشن چھنہٕ پتہٕ آسان ایگزیکٹ سورُے سُہ۔ ییٚلہِ أسۍ ٹرانسلیشن کُنہِ چیٖزٕچ چھِ کران، تتہِ چھُنہٕ ایگزیکٹ روزان سُے تتہِ برقرار۔ اچھا، ییٚمہِ ساتہٕ وۄنۍ ٹرانسلیشن کرو، تَمہِ ساتہٕ چھُ کرُن تَمی زبٲنۍ مُطابق۔ مثال کے طور پر، اگر عربِکس کرو أسۍ ٹرانسلیشن اردو مُطابق، اردوس منٛز، تہٕ اردو مُطابق چھُ کرُن۔ اردوس منٛز یہِ اصوٗل یہِ آسہِ۔ مثال کے طور پر، اگر تتہِ ہُتہِ چھُ مذکر زوٗن، ییٚتہِ کیٛاہ چھُ مؤنث، ییٚتہِ چھُ کرُن مؤنث مُطابق۔ اچھا، یِتھے کٔنۍ چھُ بیٚیہِ الف تہٕ تا، گوٚڑ تا۔ اچھا، یہِ چھِ جمع مؤنثٕچ نِشٲنی اور اَتھ چھُ ترجمہٕ نیران سب، اور کُنہِ ساتہٕ چھُس نہٕ الگ اَتھ تہِ یِوان ترجمہٕ کرنہٕ کینٛہہ۔ اور الف تاہَس منٛز یُس یہِ الف چھُ، یہِ چھُ بعض اوقات کھڑا زبرِ ہٕنٛدِس صوٗرتس منٛز تہِ یِوان لیکھنہٕ۔ مثال کے طور پر، بہٕ چھُس اَمِچ مثال، مسلمات، مسلمان سب عورتیں، قانتات، فرما بردار سب عورتیں، کافرات، کفر کرنے والی سب عورتیں، سیئات، گناہ، سیئات، گناہ۔ الف۔ اتہِ ہسا کھڑا زبرِ ہٕنٛدِس صوٗرتس۔ خطوات، نقش قدم۔ ٹھیٖک چھا؟ اچھا، ہُمن منٛز آو پٮ۪ٹھمٮ۪ن منٛز مسلمان سب عورتیں سب ترجمہٕ کرنہٕ۔ یتھ منٛز آو سیئات، خطوات، یِمن منٛز آو صرف سمجھنٕے یوت، یِم چھِ جمع، ہُہ چھُنہٕ آیہِ نہٕ ترجمہٕ کرنہٕ، ترجمس منٛز سب کرنہٕ میٖنِنگ کینٛہہ۔ مؤمنات، ایمان لانے والی سب عورتیں، عابدات، عبادت کرنے والی سب عورتیں، صادقات، سچ بولنے والی سب عورتیں، حسنات، اچھا، نیکیاں، ظلمات، اندھیرے۔ یہِ کوٚر فِکر؟ عام طور دوٚپ اَسہِ، گول تا چھُ عام طور یِوان کَتھ؟ یُس مؤنث آسہِ، مگر بعض اوقات چھُ مذکرس تہِ لاسٹ نمبر۔ نمبر 2 دوٚپ اَسہِ، گول تا چھُ عام طور یِوان، عام طور چھُ گول تا یِوان واحدس، مگر بعض اوقات جمعس تہِ لاسٹس یِوان۔ یِم چھِ کینٛہہ ایٚکسیپشن۔ عام طور چھُ نتہٕ واحد۔ اَسہِ یہِ توٚر فِکرِ، مثال کے طور پر، طلحۃ، یہِ کٔمِس ناو چھا؟ حذیفۃ، اسامۃ۔ یِم کیٛاہ چھِ؟ یِم چھِ مذکر۔ ایٚکچُؤلی دٔلیٖل چھِ یِتھ کٔنۍ، یِم چھِ لفظن چھِ یِم، لفظی اعتبار چھِ یِم مؤنث، مگر یِمن خٲطرٕ یِم استعمال، تِم چھِ مذکر۔ یہِ توٚر فِکرِ؟ اچھا، یِتھَے کٔنۍ جمعس تہِ چھِ استعمال گژھان۔ اچھا، مثال، ملائکۃ، ملائکۃ، ملائکۃ چھُ جمع۔ ملکُن جمع، ملائکہ واریاہ فرشتہٕ۔ یہِ توٚر فِکرِ؟ اچھا، یِتھَے کٔنۍ آلہۃ، آلہۃ الہُک جمع، الہ گوٚو معبوٗد، آلہہ گٔے واریاہ معبوٗد۔ گوٚو، اَتہِ نَس چھُنہٕ تا گوٚو، یعنی واحدُک اَکھ آسُن میٖنِنٛگ دِوان۔ چلو، اَتھ چھِ واریاہ اِنشاء اللہ اَسہِ پَرُن۔ السنۃ، لسانُن جمع، لسان زبان، السنہ اَمیُک جمع۔ گوٚو گول تا لاسٹس منٛز۔ افئدۃ، دِل۔ فؤاد گوٚو دِل، اَمیُک جمع افئدۃ۔ مگر اَتہِ نَس آو جمع، یہِ گول تا لاسٹس۔ دِل۔ اچھا، اَمہِ پتہٕ چھُ رکوعس منٛز یُس أسۍ دُعا چھِ پران، اکھ دُعا چھُ سبحان ربی العظیم۔ سبحان پاک ہے، رب، اچھا، رب، رب، اچھا، یا میرا، ربی میرا رب، العظیم عظمت والا۔ اگر یِکوَٹے، سبحان ربی العظیم، پاک ہے میرا عظمت والا۔ ٹھیٖک چھا؟ یِتھَے کٔنۍ چھُ سبحانک اللہم ربنا وبحمدک اللہم اغفر لی۔ یہِ چھُ بیٛاکھ دُعا یُس زَن أسۍ ہٮ۪کو پٔرِتھ سجدس منٛز یا رکوعس منٛز۔ سبحان، سبحان پاک ہے، کا تو، اللہ، اللہ، ما اے، رب، رب، نا ہمارے، و اور، بحمد سب تعریف، کا تیری، یعنی تیری ہے، اللہ، اللہ، ما اے، اغفر بخش دے، لی مجھے۔ یِکوَٹے ترجمہٕ، سبحان پاک، تو پاک ہے اے اللہ۔ سبحانک تو پاک ہے، اللہم اے اللہ، ربنا ہمارے رب، وبحمدک اور سب تعریف تیری ہے، اللہم اغفر لی اے اللہ مجھے بخش دے۔ رکوع پٮ۪ٹھ تھوٚد وۄتھنہٕ پتہٕ یُس دُعا چھُ، سمع اللہ لمن حمدہ۔ اچھا، سمع، سمع، اس نے سن لیا۔ کس نے سن لیا؟ اللہ، اللہ نے سن لیا۔ سمع سن لیا، اللہ، اللہ نے۔ اچھا، ل اس کو، من، من جس نے، ل اس کو، من جس نے، حمدہ تعریف کی، ہ اس کی۔ اللہ نے سن لیا، سمع اللہ، اللہ نے سن لیا اس کی جس نے اس کی تعریف کی۔ یہِ گوٚو کلیئر؟ یُس گرٕ آسہِ اِنسان کُنی زٔنۍ نٮ۪ماز آسہِ پَران، تِژھ گرِ چھُ پَرُن اَسہِ سمع اللہ لمن حمدہ، تِژھ گرِ وۄتھو نا رکوع پٮ۪ٹھ۔ ییٚمہِ ساتہٕ؟ ییٚلہِ اِمام صٲب چھُ پَران سمع اللہ لمن حمدہ۔ کیٛاہ دوٚپوٕ تۄہہِ؟ ییٚمہِ ساتہٕ أسۍ کُنی زٔنۍ آسان پَران۔ آ۔ تَمہِ ساتہٕ چھُ سٲرٕے ہن پَرُن۔ بیٚیہِ آسان چیٖز اَکھ أتی، یہِ وَنو تۄہہِ سُہ لاسٹَس۔ ییٚمہِ ساتہٕ وۄنۍ ہُہ آسہِ، یعنی اِمام صٲب، تَمہِ ساتہٕ یُس پٔتۍ کِنۍ مُقتدی آسہِ، تَتھ مُتعلق چھِ زٕ قول۔ کینٛہہ چھِ دَپان، تٔمِس تہِ چھُ سمع اللہ لمن حمدہ پَرُن، ربنا ولک الحمد، یعنی مُقتدیَس تہِ، اِمامَس تہِ تہٕ مُقتدیَس تہِ۔ کینٛہہ چھِ دَپان، نہ، اِمام پَرِ سمع اللہ لمن حمدہ، ہُمَن چھِ ہُتھٕے ہن پَرُن۔ یہِ اَتٮ۪ن اوس نا یہِ لیٖکھِتھ، فمن اظلم، یہِ کیٛاہ؟ ؤنِو تُہۍ۔ اَمیُک مطلب کیٛاہ گوٚو تۄہہِ؟ فمن اظلم ممن، من۔ سُے چھا؟ اچھا، اچھا، مساجد۔ یہِ کیٛاہ گوٚو یہِ؟ پس اس شخص سے بڑا ظالم کون ہے، ہاں؟ جو منع کرے۔ ایکچولی یہِ اوس ابو جہل، یُس زن نبی صلی اللہ علیہ وسلمن، ابو جہلس ووٚن یہِ سورہ جنس منٛز شاید۔ اچھا۔ یُس زن نبی صلی اللہ علیہ وسلمن ٲسۍ نہٕ دِوان نٮ۪ماز مسجد نبویس، یتھ مسجد حرامس منٛز پرنہٕ، خانہ کعبس منٛز نٮ۪ماز پرنہٕ کینٛہہ۔ اللہ تعالیٰ چھُ تٔمِس مُتعلق وَنان یہِ، اس سے بڑا ظالم کون ہے جو اللہ کی مسجدوں سے اللہ کی عبادت کرنے سے روکے؟ یعنی جنرلس منٛز وَنو، یعنی مسجد نِش رُکاوَن وٲلِس چھِ یہِ وعید۔ فرمان عظم۔ یہِ گوٚو کلیئر اوٚتام؟ بیٛاکھ پَرہو سا؟ کیٛاہ چھُ ضروٗرت؟ ایکچُولی یہِ اکھ ہسا پیج نمبر 18 تام، 19 تام، تِکیٛازِ اوٚتام چھِ یہِ ہسا ترٛےٚ ٹیسٹ، ترٛٮ۪ن ٹیسٹن منٛز اکھ ٹیسٹ مۄکلاوو۔ یہِ چھا گۄڈٕنیُک ٹیسٹ مۄکلے تیٚلہِ؟ آ، یہِ مۄکلہِ وۄنۍ۔ آ، تیٚلہِ چھُ ٹھیٖک، تیٚلہِ کَرو۔ تُلِو تیٚلہِ۔ اَمہِ پتہٕ چھُ تازٕ، أسۍ ٲسۍ فعلٕچ کتھ کران ایکچُولی۔ فعلس کینٛہہ نِشٲنی۔ یِتھے کٲٹھۍ چھُ فعل پرٛزناوُن کہِ فعلس آسن لاسٹس یا تا زبر تا، یا تا زیر تہِ، یا تا پیش تُ، یا تا ساکن۔ تا ساکن۔ یِم چھِ کینٛہہ نِشٲنی بیٚیہِ۔ ییٚلہِ أکِس وٲڈس یِم لاسٹس آسن، سُہ کیٛاہ آسہِ؟ نمبر 1 عام طور فعل۔ نمبر 2، بیٚیہِ آسہِ سُہ وۄنۍ کُس فعل؟ پاسٹ ٹینس، فعل ماضی، یعنی پاسٹ ٹینس۔ ٹھیٖک چھا؟ اچھا، اگر وۄنۍ تا زبر تا آسہِ، تا زبر تا، سُہ آسہِ بیٚیہِ سیکنڈ پٔرسن۔ کیٛاہ آسہِ؟ Second person. ییٚلہِ أکِس وٲڈس لاسٹس تا زبر تا آسہِ، سُہ آسہِ نمبر 1 فعل، نمبر 2 past tense, number 3 second person singular masculine, واحد مذکر حاضر، واحد مذکر حاضر۔ اردوس منٛز نیرِ تتھ میٖنِنگ تو یا تو نے، آپ یا آپ نے۔ یہِ گوٚو ٹھیٖک؟ یوٗ۔ یہِ نیرِ تتھ میٖنِنگ۔ مثال کے طور پر، خلقت، تو نے پیدا کیا، قتلت، تو نے قتل کیا، رزقت، تو نے رزق دیا، خلقت، دخلت، تو داخل ہوا، علمت، تو نے جانا، انعمت، تو نے انعام کیا، سألت، تو نے سوال کیا، سمعت، تو نے سنا، قلت، تو نے کہا، آمنت، تو ایمان لائے۔ یِمن لاسٹس تا زبر تا، یِم چھِ سٲری فعل اور بیٚیہِ چھِ پاسٹ ٹینس اور بیٚیہِ چھِ سیکنڈ پٔرسن، مخاطب، حاضر، واحد، مذکر۔ یہِ توٚر فِکرِ؟ تتھ برعکس اگر لاسٹس آسہِ یِہوٚے تا مگر زیر، تا زبر نہٕ، اگر زبر آسہِ تیٚلہِ گوٚو مذکر، اگر زیر آسہِ تیٚلہِ گوٚو مؤنث، باقٕے چھُ تی، باقٕے چھُ تی۔ مثال کے طور پر تتھ تہِ نیرِ تو یا تو نے میٖنِنگ۔ جئت، تو آئی ہے، یعنی تو مؤنث۔ خفت، تو ڈری۔ امتلأت، تو بھر گئی۔ کنت، تو مؤنث ہے۔ اچھا، یِتھے کٲٹھۍ ہُمن پیچھمٮ۪ن وٲڈن ہٮ۪کو لاسٹس زیر دِتھ تہٕ تِمن گژھِ میٖنِنگ چینج پانہٕ۔ مؤنث۔ آ۔ اچھا، یِتھے کٲٹھۍ تا پیش تُ، زیرِ بجایہِ وۄنۍ دِمو پیش۔ ییٚلہِ پیش دِمو، سُہ گژھِ فٔسٹ پٔرسنس منٛز چینج، فٔسٹ پٔرسن سنگیولر۔ کیٛاہ گژھِ؟ زبر، تا زبر تا آسہِ، تیٚلہِ گوٚو سیکنڈ پٔرسن، مخاطب، حاضر، مذکر۔ اگر آسہِ زیر، تا زیر تہِ، تیٚلہِ گوٚو مخاطب، یعنی حاضر، مؤنث، واحد مؤنث۔ اگر آسہِ تا پیش تُ، تیٚلہِ گوٚو میں، میں یا میں نے نیرِ تتھ میٖنِنگ۔ یعنی تیٚلہِ بنہِ سُہ فٔسٹ پٔرسن سنگیولر۔ سُہ میں یا میں نے مذکر ٲسۍتن یا مؤنث ٲسۍتن، دۄنوٕنی خٲطرٕ۔ ٹھیٖک چھا؟ آ، بیٚیہِ آسہِ سُہ تہِ کیٛاہ؟ غایب۔ یُس آسہِ فعل غایب۔ انعمت، میں نے انعام کیا۔ ظلمت، میں نے ظلم کیا۔ رزقت، میں نے رزق دیا۔ خرجت، میں نکلا یا نکلی۔ علمت، میں نے جانا۔ خلقت، میں نے پیدا کیا۔ فضلت، میں نے فضیلت دی۔ قتلت، میں نے قتل کیا۔ دخلت، میں داخل ہوا یا داخل ہوئی۔ یِمن ہٮ۪کو سارنٕے کٔرِتھ مؤنث ترجمہٕ۔ اچھا، أمرت، میانے حکم دیا۔ توٚر فِکرِ؟ وۄنۍ چھُ بیٛاکھ اکھ، سُہ گوٚو تا ساکن آسہِ لاسٹس أکِس وٲڈس۔ ییٚلہِ تا ساکن آسہِ أکِس وٲڈس لاسٹس، سُہ تہِ چھُ مؤنث۔ یہِ، سُہ تہِ چھُ فعل، بیٚیہِ چھُ فعل ماضی، اور بیٚیہِ چھُ سُہ مؤنث آسان۔ کیٛاہ چھُ آسان؟ اور تتھ نیرِ عام طور ترجم، یعنی مؤنثُک، وہ مؤنث یا اس مؤنث نے۔ ٹھیٖک چھا؟ اکھ یا بعض اوقات چھُ یہِ گژھان استعمال جمع سۭتۍ۔ یُس ٲدۍ دَپیٛاو، ٲدۍ آیہِ تہٕ مثال۔ چلو حالس، تُہۍ تھٲیِو حالس شارٹس منٛز یِہوٚے اکھ، واحد مؤنث، آ، واحد مؤنث۔ تِم چھِ آسان بعض اوقات جمع تہِ، تہٕ مگر تَتھ سۭتۍ تِم چھِ یِوان کنسِڈر، تِم چھِ یِوان مؤنث، واحد مؤنث۔ پتہٕ چھُ تَتھ سۭتۍ لگان یہِ۔ اَتھ چھُنہٕ بعض اوقات ترجم، یعنی الگ یِوان کرنہٕ۔ یہِ چھُ آسان غایب، أمِس مُتعلِق چھِ کَتھ آسان چلان۔ مثال کے طور پر، صدقت، اس مؤنث نے سچ کہا۔ کذبت، اس مؤنث نے جھوٹ بولا۔ ضاقت، وہ مؤنث تنگ ہوئی۔ آمنت، وہ مؤنث ایمان لائی۔ اشارت، اس مؤنث نے اشارہ کیا۔ قالت، اس مؤنث نے کہا۔ کسبت، اس مؤنث نے کمایا۔ جاءت، وہ مؤنث آئی۔ اچھا، اگر فعل ساکن آو لاسٹس، ییٚلہِ پیٚو ٲدۍ، ییٚلہِ ساکن یی، سُہ آسیا فعل کِنہٕ سُہ آسہِ اسم؟ ییٚلہِ جزم آسہِ لاسٹس، سُہ آسیا فعل کِنہٕ سُہ آسہِ اسم تیٚلہِ؟ جزم کتھ یِوان لاسٹس؟ جزم چھُ ہٮ۪کان یِتھ لاسٹس فعل سۭتۍ، اسمس نہٕ۔ گوٚو یہِ ہیٚکہِ کنفرم تیٚلہِ آسہِ کیٛاہ؟ یِمن آیہِ نا سارنٕے یہِ توٚر فہم؟ اسمس چھِ یِوان زیر۔ اچھا، وۄنۍ یُس یہِ اتھ یہِ جزم آیہِ نا، وۄنۍ اگر یہِ برٛونٛٹھمِس سۭتۍ رلاوُن آسہِ، الف لام آسہِ برٛونٛٹھ، وۄنۍ رلاونہٕ خٲطرٕ چھُ پٮ۪وان اتھ عارضی زیر دِنۍ۔ کیٛاہ چھُ پٮ۪وان دِنۍ؟ عارضی زیر۔ سۄ چھَنہٕ مگر اصلی آسان۔ آ، تَمہِ ساتہٕ چھُ اتھ تا ساکن زیر دِنۍ۔ مثال کے طور پر ییٚتہِ نَس وٕچھِو قرآنٕچ آیت، اذا وقعت الواقعة، اذا وقعت الواقعة، اذا جب، وقعت واقع ہو جائے گی، واقعہ واقع ہونے والی، جب واقع ہونے والی یعنی قیامت واقع ہوگی۔ اچھا، ییٚتنَس وٕچھتو وۄنۍ، یہِ چھُ اصلس منٛز وقعت۔ کیٛاہ چھُ یہِ وٲڈ؟ وقعت۔ تِکیٛازِ برونٛٹھ آو واقعہ، واقعۃ، پول تَتھ۔ واقعۃ، سُہ چھُ مؤنث، اور مؤنث سۭتۍ لگہِ مؤنثٕے وٲڈ۔ ییٚتنَس چھُ یہِ تا ساکن، مگر عارضی رلاونہٕ موٗجوٗب، برٛونٛٹھمِس سۭتۍ رلاونہٕ موٗجوٗب، تَتھ تہِ چھُ سکوٗن چوٗنٛکہِ، اس لیے تَتھ آیہِ عارضی زیر دِنہٕ، اس لیے آو پرنہٕ وقعت الواقعہ۔ گوٚو کلیئر؟ یِتھے کٲٹھۍ بیٛاکھ مثال، خشعت الاصوات للرحمن۔ یہِ چھُ اصلس منٛز خشعت، خشعت نہٕ کینٛہہ۔ خشعت الاصوات للرحمن۔ خشعت پست ہو جائیں گی، اصوات آوازیں، للرحمن رحمان کے سامنے، یعنی اللہ کے سامنے۔ بیٚیہِ چھُ یہِ گژھان قیامت کے دن۔ فیوٗچرس خٲطرٕ استعمال زیادٕ پتہٕ۔ نہ، نہ، ایکچولی اصلس منٛز چھُ یہِ پاسٹ خٲطرٕ۔ کتھ لگان؟ پاسٹس۔ مگر یہِ چھُ بنان اتہِ کنڈِشنل سینٹنس۔ ییٚلہِ کنڈِشنل سینٹنس بنیو، پتہٕ اگر تتہِ پاسٹُک تہِ ؤرب آسہِ، کنڈِشنل پارٹِکل آو، اذا آو، مثال کے طور پر پیٚٹھمہِ آیتہِ، تمہِ کہِ وجہ سۭتۍ وۄنۍ اگر اتھ برونٛٹھ آو ماضیُک وٲڈ تہِ، سُہ بنہِ توتہِ فیوٗچر۔ اذا جاء نصر اللہ، معنی کیٛاہ؟ جاء گوٚو نا وہ آیا۔ اذا جاء، وہ آیا۔ مگر ترجمہ کیا کرو؟ جب آئے گی اللہ کی مدد اور، تِکیٛازِ اذا چھُ تَتھ برونٛٹھ، اذا کہِ وجہ سۭتۍ چھُ سُہ کنڈِشنل بنان اور اچھا۔ خشعت۔ وٕچھ سا وۄنۍ۔ یہِ چھُ اصلس منٛز خشعت۔ مگر برٛونٛٹھمِس سۭتۍ رلاونہٕ موٗجوٗب زیر دِژ عارضی۔ خشعت الاصوات للرحمن۔ اچھا۔ رکوع پٮ۪ٹھ تھوٚد وۄتھنہٕ، یَتھ زَن قومہ چھِ وَنان، اَمہِ ساتہٕ یُس دُعا چھُ پَرُن، سُہ چھُ نمبر 1، اللہم ربنا لک الحمد۔ اللہ، اللہ، ما، اللہ، اللہ، ما، اے۔ اللہم، اے اللہ، رب، رب، نا، ہمارے۔ اللہم ربنا، اے ہمارے رب۔ لک، تیرے لیے، یا تیری۔ لک الحمد، تعریف ہے۔ ہی کتھ أمۍ کوٚر ترجمہٕ، أمۍ سۭتۍ سُہ وَنو أسۍ برونٛٹھ کُن، تُہۍ تھٲیِو حظ، تِکیٛازِ سُہ ما یی برونٛٹھ کُن۔ لک الحمد، تیری ہی تعریف۔ اللهم ربنا لك الحمد، اے اللہ، ہاں؟ اے ہمارے رب، تیری ہی تعریف ہے۔ ربنا، اے ہمارے رب، ولك، اور تیری ہی، لك الحمد، تعریف ہے۔ حمداً، اچھا، كثيراً طيباً مباركاً فيه۔ حمداً، حمد، كثيراً، بہت زیادہ۔ حمداً، حمد۔ اچھا، كثيراً، بہت، بہت زیادہ۔ اچھا، طيباً، پاک، پاکیزہ، مباركاً، بابرکت، یا برکت کی گئی ہو، جس، یعنی ایسی تعریفیں جن میں برکت کی گئی ہو۔ اچھا، في، في میں، ہی اس۔ في گوٚو میں، پریپوزیشن، ہی گوٚو اس۔ اچھا، حمداً كثيراً طيباً مباركاً فيه۔ اچھا، بہت زیادہ تعریف، پاکیزہ، اچھا، برکت کی گئی ہوئی، کی گئی ہو اس میں، یعنی بابرکت۔ ہاں، أسۍ دَپو یِتھ کٔنۍ، ربنا ولك الحمد، تمام تعریف آپ ہی کے لیے ہے، حمداً كثيراً طيباً مباركاً فيه، ایسی حمد جس میں برکت، اور ایسی حمد جس میں برکت کی گئی ہو، پاکیزہ ہو اور بہت زیادہ، یعنی بہت زیادہ ایسی حمد جس میں برکت کی گئی اور پاکیزہ ہو۔ اچھا، سجدس منٛز دعا۔ سبحان ربي الأعلى۔ سبحان پاک ہے، ربي میرا رب، أعلى بلند۔ اچھا، أعلى بلند۔ سبحان ربي الأعلى، پاک ہے میرا بلند رب۔ اچھا، یِتھے کٔنۍ، سبحانك اللهم ربنا وبحمدك اللهم اغفر لي۔ یہِ چھِ رکوعس منٛز تہِ پران تہٕ ییٚتنَس تہِ ہٮ۪کو پٔرِتھ۔ یہِ چھُ بیٛاکھ دعا، یا ہُہ دعا، نتہٕ یہِ دعا ہٮ۪کو پٔرِتھ۔ سبحانك اللهم، تو پاک ہے، اللهم، اے اللہ، ربنا، اے ہمارے رب، وبحمدك، اور سب تعریف تیری ہے، اللهم، اے اللہ، اغفر لي، بخش دے مجھے، یا اللهم اغفر لي، بخش دے مجھے۔ یتھ ٹیسٹس دِیِو تیٚلہِ تُہۍ گری نظر، مےٚ باسان، ہاں؟ ٹھیٖک چھا؟ یِمن سارنٕے اکھ دی، اوٚتام یُس تہِ چھُ، تُہۍ نِیِو وٲرِتھ سۭتۍ، تہٕ مگر اتھ گٔژھ آسٕنۍ پوٗرٕ نظر اوٚتام دِژمٕژ۔ یتھ منٛز روٗز نہٕ تۄہہِ انشاءاللہ کنفیوٗجن کِہیٖنۍ۔ پیج نمبر 20 تام گوٚژھ آسُن کلیئر انشاءاللہ۔ اگر برونٛٹھ کُن تہِ آسہِ نظر دِژمٕژ، سۄ گٔے نوٗرُن اللہ نوٗر، ہفتہٕ چھُ گۄڈٕ۔